وَنان، تُہۍ وٕچھِو، اِنسان کوٗتاہ چھُ پننہِ باطل سۭتۍ کُنہِ ساتہٕ دھوکہٕ کھٮ۪وان۔ تیوٗتاہ چھُ آسان أمِس پتہ، بہٕ چھُس حقس پٮ۪ٹھ، یہِ چھُ وَنان، بہٕ پھٔہلاوٕ یہِ باقین تہِ۔ یِتھ پٲٹھۍ یِمو یزید الفقیٖر صٲبن کیٛاہ ووٚن، رحمہ اللہ، ووٚنُن، اَسہِ کوٚرُکھ فٲصلہٕ کہِ یہِ وَنو أسۍ یہِ راے کَمن؟ باقین۔ گوٚو یوٗتاہ چھُ، یعنی کُنہِ ساتہٕ چھُ یہِ باطل سۭتۍ یوٗتاہ دھوکہٕ کھٮ۪وان، یہِ کیٛاہ چھُ؟ یہِ چھُنہٕ پانے یوت اَتھ پٮ۪ٹھ عمل کران کینٛہہ، یہِ وَنان، یہِ وَنہٕ بہٕ باقین تہِ۔ أزکِس دورس منٛز بہٕ کھُلاوٕ یوٗٹیوٗب چینل تہِ، بہٕ وَنہٕ کیٛاہ یہِ؟ باقین تہِ۔ اور یِم تَنہٕ پٮ۪ٹھ سٲری علماء ٲسۍ، بہٕ وَنہٕ تِمن سارنٕے، تُہۍ ٲسِو تَنہٕ پٮ۪ٹھ ڈٔلمٕتۍ۔ مےٚ ہسا آو حق سمجھ۔ مےٚ ہسا چھِ پتہ کہِ صحابن چھُ طعن کرُن، نعوذ باللہ من ذالک، چھُنہ؟ اور یِم چھِس کران فالو بۄن کَنۍ، زبردست، damage has been done، اور باقٕے چھِنہ وَنان۔ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے کیٛاہ چھُ تران فِکرِ؟ یعنی یُس یہِ باطل آسان چھُ، اَمہِ سۭتۍ کوٗتاہ دھوکہٕ چھُ کُنہِ ساتہٕ کانٛہہ اِنسان کھٮ۪وان۔ یہِ چھُنہٕ عملٕے یوت پانہٕ کران اَتھ پٮ۪ٹھ کینٛہہ، بلکہِ یہِ چھُ عزم کران، مےٚ چھُ یہِ باقین تام تہِ واتناوُن۔ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے یہِ توٚر پوٗنٛژِم فٲیدٕ فِکرِ۔ اور شیٚیِم وَنان، اچھا، پوٗنٛژِم، یہِ اوس ژوٗرِم، پوٗنٛژِم، تأثر كثير من الناس بالآراء الباطلة۔ وَنان واریاہ لُکھ چھِ باطل رایو سۭتۍ کیٛاہ؟ مُتٲثِر گژھان۔ واریاہ لُکھ چھِ گژھان تہِ، اس لیے کانٛہہ نفر گژھِ نہٕ وَنُن، یا اگر یہِ غلط آسہِ ہا، ییٖتیٛاہ کَتہِ مانہٕ ہن تیٚلہِ أمۍ سُنٛد؟ ییٚتہِ توٚر فِکرِ کہِ بٔڑ جماعت تہِ گژھِ کُنہِ ساتہٕ مُتٲثِر۔ کیٛازِ؟ یِمو ٲس بٔڑ جماعت بنیمٕژ۔ گوٚو لُکن ہُنٛد کٲنٛسہِ ہُنٛد مانُن، لُکن کٲنٛسہِ فالو کرُن، سبسکرایب کرُن اور باقٕے شیئر کرُن، یہِ چھُنہٕ أمۍ سٕنٛدِس حقس پٮ۪ٹھ آسنٕچ دٔلیٖل۔ کانٛہہ نفر وَنہِ نہ ییٚتہِ، اگر یہِ غلط آسہِ ہا وَنان، تیٚلہِ کَتہِ پَکہٕ ہن أمِس پتہٕ پتہٕ ییٖتیٛاہ لوٗکھ؟ دجالس پتہٕ پتہٕ آسن نہٕ لوٗکھ۔ تیٚلہِ چھا سُہ حقس پٮ۪ٹھ؟ اس لیے چھُنہٕ، گوٚو اس لیے اَتہِ تران فِکرِ، کُنہِ ساتہٕ چھِ باطل سۭتۍ واریاہ لُکھ مُتٲثِر گژھان۔ کیٛازِ کُنہِ ساتہٕ چھُ یہِ باطل پرست کیٛاہ چھُ آسان؟ یہِ چھُ آسان چرب زبان۔ یہِ چھُ چرب زبٲنی ذٔریعہٕ کیٛاہ پنُن باطل پھٔہلاوان۔ أمِس چھُ آسان پتہ، أمِس چھُ لُکن ہُنٛد نبض آسان روٚٹمُت، أمِس چھُ پتہ کہِ لُکن کیٛاہ چھُ ضروٗرت۔ کانٛہہ نفر چھُ وٕچھان، یہِ چھُ وٕچھان نوجوانن، یہِ چھُ وَنان، یہِ ما چھِ یژھان غٲر محرم کورٮ۪ن سۭتۍ اتھواس کرُن، یہِ چھُ تِمن وَنان، یہِ چھُ جٲیز، یہِ ہسا چھُ حدیث ضعیف۔ مثال، تۄہہِ سمجھ یِوان، أمِس کیٛاہ چھُ آسان؟ سٲری نوجوان کیٛاہ گژھان وَنان؟ یِہوٚے چھُ ٹھیٖک۔ یہِ چھُ وَنان، غٲر محرم کورٮ۪ن سۭتۍ کیٛاہ کٔرِو؟ اتھواس۔ أمِس چھُ آسان پتہ، نوجوان آسہِ وٕنکیٚس میوٗزِک بوزان، یہِ وَنان، پرواے چھُنہٕ کِہیٖنۍ، میوٗزِک چھُنہٕ حرام، سُہ ہسا گوٚو ہُہ فحش میوٗزِک یُس آسہِ، سُہ ہٮ۪کو باقٕے بوٗزِتھ۔ چھُنہ وَنان، أمِس چھُ آسان نبض یِمن روٚٹمُت۔ یہِ آسان نرمی سان باطل پنُن پھٔہلاوان۔ ہُم آسان وَنان، ہے، وٕچھ سا زبان کیٛاہ مٔدٕر چھِ أمِس۔ نتہٕ گٔے ہُم، یِم چھِ تیزر کران۔ چھُنہ ٹھیٖک؟ گوٚو اس لیے غرض چھُ، اَسہِ کیٛاہ توٚر فِکرِ؟ کُنہِ ساتہٕ چھِ واریاہ لُکھ باطل سۭتۍ مُتٲثِر گژھان۔ گوٚو اس لیے أسۍ گژھو نہٕ دھوکَس منٛز پیٚنۍ، ہے، یِم ہسا چھِ، تیٚلہِ کَتہِ گژھن مُتٲثِر ییٖتیٛاہ چیٖز؟ گوٚو اکھ اِنسان گوٚژھ وٕچھُن کہِ حق چھا، منہج السلف چھا، قرآن سُنتُک فہم چھا صحیح، یِتھ پٲٹھۍ صحابہ تابعین، اتباع تابعینن اوس، تیٚلہِ مانو، نتہٕ نہٕ۔ کثیر تعدادُک مُتٲثِر گژھُن، یہِ چھَنہٕ حقس پٮ۪ٹھ آسنٕچ دٔلیٖل کِہیٖنۍ۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم أخلص نيتنا لوجهك الكريم. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. آمين يا رب العالمين. تمام تعریفات اللہ تعالیٰ ہس کُن، یُس وحدہ لا شریک چھُ، ییٚمِس نہٕ رۄب آسنس منٛز، معبوٗدِ حقیٖقی آسنس منٛز اور ناون تہٕ صفاتن منٛز کانٛہہ تہِ شریٖک چھُ۔ اور بیٚیہِ سُنٛد درود و سلام محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِم اللہ تعالیٰ سٕنٛدِ طرفہٕ ٲخری پیغمبر بنٲیِتھ سوزنہٕ آیہِ۔ اور یِمن پٮ۪ٹھ اللہ تعالیٰ ہن قرآن مجید نازل فرموو اور بیٚیہِ احادیث مبارک یۄس رۄب سٕنٛدِ طرفہٕ وحی خفی چھےٚ، تِم چھِ اَسہِ نِش، قرآن تہِ چھُ اَسہِ نِش موٗجوٗد اور احادیث مبارک تہِ چھِ اَسہِ نِش موٗجوٗد۔ رسول اللہ علیہ الصلوۃ والسلام فرموو، اگر تُہۍ یِم زٕ چیٖز مضبوٗطی سان رٔٹِو، تُہۍ گٔژھِو نہٕ گمراہ کینٛہہ۔ لیکن یِم زٕ چیٖز مضبوٗطی سان رٹنس منٛز چھُ أکِس اِنسانس، یعنی تِتھے پٲٹھۍ چھِ یِم رٹٕنۍ، تِتھے پٲٹھۍ چھِ یِم عملاوٕنۍ، یِتھ پٲٹھۍ کمو عملٲے یِم رسول اللہ علیہ الصلوۃ والسلام سٕنٛدِس وقتس منٛز مُسلمان ٲسۍ، یعنی صحابہ گۄڈٕنیتھ، چھُنہ، پتہٕ تابعون اور اتباع التابعین، یِتھ پٲٹھۍ تِمو کٔر عمل، تِتھے پٲٹھۍ چھِ۔ کیازِ عملہِ ہُنٛد چھُ سُے طریٖقہٕ، یعنی سۄے چھِ عمل قابلِ قبوٗل یۄس تِتھ پٲٹھۍ، یۄس تِمو کٔر۔ یعنی یِم رسول اللہ علیہ الصلوۃ والسلام سٕنٛدِ صحبت خٲطرٕ ٲسۍ چُننہٕ آمٕتۍ۔ اس لیے اللہ تعالیٰ ہس گژھِ منٛگُن، أسۍ تہِ منٛگو رۄبس کہِ رۄب دِیِن اَسہِ قرآن و سُنتس پٮ۪ٹھ عمل کرنُک توفیق اور تٔتھۍ منہجس مُطٲبِق، تٔتھۍ طریٖقہ کارس مُطٲبِق یُس تمہِ جماعتُک منہج اوس، یۄس گۄڈٕنِچ جماعت چھِ ییٚمہِ اسلامٕچ، محمد رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ یِمو ایمان اوٚن، یعنی صحابہ، اور پتہٕ یِمو تِمن نِش ہیوٚچھ، یعنی تابعون، اور پتہٕ یِمو تِمن نِش ہیوٚچھ، یعنی اتباع التابعین، تِمنٕے چھِ أسۍ ونان سلف صالح۔ اللہ تعالیٰ دِیِن اَسہِ تِمنٕے سلف صالحینن ہٕنٛدِس منہجس پٮ۪ٹھ پکنُک توفیق۔ آمین یا رب العالمین۔ اور اکھ انسان اگر سلفن ہٕنٛدِ منہج نِش نٮ۪بر نیرِ، یا یہِ سمجھِ قرآن اور احادیث پننہِ مرضی پٮ۪ٹھ، یِتھ پٲٹھۍ أمِس خۄش گژھِ تِتھ پٲٹھۍ، تِم قواعد ضوابط تھاوِ نہٕ یہِ مدِ نظر، یِم رسول اللہ علیہ الصلوۃ والسلامو ہیٚچھنٲے، یِم صحابو ہیٚچھنٲے، یہِ پرِ قرآن و سنتٕے، لیکن یہِ گژھِ اَمے ذٔریعہٕ گمراہ، أمِس بنہِ گمرٲہی ہُنٛد سبب یِہوٚے، کیازِ أمۍ آسہِ نہٕ صحیح پٲٹھۍ یہِ سمجھمُت کِہیٖنۍ تہِ۔ یہِ چھُ اہم، یعنی یُتُے یوت چھُنہٕ کٲفی۔ کانٛہہ نفر چھُ ونان، کانٛہہ نفر چھُ ریفرنس دِوان قرآنٕچ، کانٛہہ نفر چھُ ریفرنس دِوان حدیثٕچ، حدیثُک نمبر تہِ کران بیان، یِتھ پٲٹھۍ ہسا چھُ، یُتُے یوت چھُنہٕ کٲفی، بلکہِ وٕچھُن چھُ اَمہِ نِش چھا یِتھے پٲٹھۍ سمجھمُت صحابو کِنہٕ کِہیٖنۍ تہِ۔ یِم صحابن ہٕنٛدِس طریٖقس پٮ۪ٹھ علماء کرام آے، تِمو چھُ اَمے آیہِ سمجھمُت۔ سمجھ یِوان؟ یُتُے چھُنہٕ کٲفی کہِ کانٛہہ نفر دی قرآن و سنتٕچ دلیٖل، بلکہِ یہِ تہِ چھُ وٕچھُن کہِ أمۍ گوٚژھ کیٛاہ صحیح منہجس پٮ۪ٹھ یہِ سمجھمُت آسُن، نتہٕ گژھِ یہِ گمراہ، نتہٕ گژھِ یہِ گمراہ۔ اور یہِ کِتھ کٔنۍ ترِ اَسہِ فِکرِ؟ أسۍ کرو کٲم، کِتاب چھےٚ نا صحیح مسلم، امام مسلم رحمۃ اللہ علیہ صٲبٕنۍ کِتاب چھےٚ نا، یعنی أسۍ چھِ ونان کہِ قرآن پتہٕ یِم باقٕے کِتاب چھِ، قرآن چھُ رۄب سُنٛد کلام، تِمو منٛز چھِ ساروی کھۄتہٕ یعنی مضبوٗط کِتاب، اوتھنٹک کِتاب، سۄ چھِ صحیح بخاری، چھےٚ نا؟ اور پتہٕ کۄس چھِ دوٚیمِس پٮ۪ٹھ؟ صحیح مسلم۔ بلکہِ یِم مغربٕکۍ علماء ٲسۍ آسان، موراکو اور باقٕے، تِم ٲسۍ وَنان کہِ صحیح مسلم ہسا چھِ بہتر۔ مختلف طریٖقو چھِ، یعنی اَڑیو کوٚر پتہٕ جمع، اَڑیو ووٚنُکھ اَکہِ اعتبار چھِ صحیح بخاری، بیٚیہِ اعتبار چھِ صحیح مسلم۔ گوٚو بہرحال، یِم چھِ صحیح تریٖن کِتاب یِوان ماننہٕ، یَتھ منٛز رسول اللہ علیہ الصلوۃ والسلام سٕنٛدۍ فرامین چھِ، اور یِتھَے پٲٹھۍ صحابن ہٕنٛدۍ اقوال چھِ، اور بیٚیہِ یِتھَے پٲٹھۍ باقٕے کینٛہہ چیٖز چھِ ذِکِر آمٕتۍ کرنہٕ، سلفن ہٕنٛدۍ آثار۔ اور صحیح مسلمس منٛز چھُ یہِ، صحیح مسلم چھُنہٕ، اگر بہٕ تۄہہِ وَنو، اَتھ چھُ حدیث نمبر 320، کوٗتاہ؟ لیکن صحیح مسلمس چھِ مختلف ایڈیشنز، یعنی مطلب اردو پٲٹھۍ چھِ اکھ آمُت تَتھ ترجمہٕ کرنہٕ، تَتھ چھِ الگ پٲٹھۍ نمبرِنگ آسان۔ حدیث چھِ تِتی ییٖتیٛاہ تَتھ چھِ، لیکن نمبرِنگ منٛز چھُ آسان اختلاف۔ اس لیے یُتھُے بہٕ وَنان چھُس حدیث نمبر چھُ 320، یہِ چھُ اکھ عالم، محمد فؤاد عبد الباقی چھُ تٔمِس ناو۔ تٔمۍ سٕنٛدِ یُس صحیح مسلمس تٔمۍ سُنٛد تحقیق چھُ، تَتھ منٛز چھُ اَتھ حدیث نمبر کوٗتاہ؟ 320۔ محمد فؤاد عبد الباقی۔ 320 نمبر حدیث۔ مےٚ کیٛاہ ووٚن اوٚتَن تام؟ قرآن و سنت سمجھُن، اَتھ گژھِ أمِس صحیح طریٖقہ کار آسُن۔ نتہٕ قرآنس منٛز دلیٖل دِنۍ، آیت کرٕنۍ پیش۔ چھُنہ کانٛہہ نفر کانٛہہ بدعت کران کھڑا، پتہٕ دِوان قرآن منٛز کانٛہہ آیت یا حدیث، لیکن سُہ چھُنہٕ آسان، تَمہِ تَل چھُنہٕ سُہ مسلہٕ آسان اخذ گژھان۔ ییٚمہِ تَل تَرِ اَسہِ یِہوٚے چیٖز فِکرِ۔ اس لیے أسۍ پَرو یہِ حدیث، اِن شاء اللہ تعالیٰ، یہِ بوٗزِو تُہۍ غورٕ سان، دھیانہٕ سان بوزو أسۍ یہِ حدیث، یعنی یہِ واقعہ، یہِ قصہٕ۔ یہِ چھُ صحیح مسلمس، صحیح سند۔ اَتھ چھُنہٕ وٕچھُن کینٛہہ کہِ یہِ کِتھ کٔنۍ چھُ، کیٛاہ چھُ۔ یہِ چھُ بالکل صحیح مسلمس منٛز امام مسلم صٲب سندو سان ذِکِر کران۔ یہِ چھِ صحیح روایت۔ اَمہِ تَل تَرِ اَسہِ فِکرِ کہِ کوٗتاہ اہم چھُ کہِ اکھ اِنسان گوٚژھ قرآن و سنت سمجھُن صحیح منہجس مُطٲبِق، نتہٕ گژھِ سُہ گُمرٲہی منٛز، نتہٕ گژھِ سُہ گُمرٲہی منٛز۔ اور یہِ وٕچھو أسۍ یہِ حدیث، گۄڈٕ وٕچھو أسۍ حدیث اور تَمہِ پتہٕ وٕچھو أسۍ یعنی اَمِکۍ بینِفِٹس، اَمہِ تَل کم کم فوائد مِلان چھِ اَسہِ۔ سُہ گژھیو تۄہہِ، ییٚلہِ تُہۍ حدیث اَصٕل پٲٹھۍ سَمجھِو نا، یہِ قٕصہٕ اَصٕل پٲٹھۍ بوٗزِو، تۄہہِ گژھیو پانَے یُن سَمجھ۔ بہٕ کَرٕ نا اَکھ اَکھ پویِنٛٹ ذِکِر، تُہۍ ؤنِو، آ، برابر، یہِ آو اَمہِ تَل سَمجھ۔ اگر نہٕ تۄہہِ کانٛہہ چیٖز آو تَمہِ منٛز سَمجھ، تُہۍ ؤنِو، نہ، یہِ نَے چھُنہٕ اَمہِ تَل باسٲنی، یہِ آو سَمجھ۔ سُہ ژھٕنو أسۍ تیٚلہِ ژٔٹِتھ اَمہِ منٛز۔ چھا ٹھیٖک؟ اس لیے تیٚلہِ ہیٚکِو نا تُہۍ یہِ ؤنِتھ، ییٚلہِ کیٛاہ؟ ییٚلہِ گۄڈٕ قٕصہٕ گۄڈٕ أسۍ سَمجھو۔ مطلب، کانٛہہ نفر چھُ قرآن کران یاد، مولوی صٲبن پرنٲو نٮ۪ماز، أمِس گٔے مولوی صٲبس غلطی، ہُہ چھُنہٕ بہران غلطی کڑنس، یہِ چھُ ونان مولوی صٲبس کتہِ ہیٚکہِ غلطی گٔژھِتھ؟ یہِ ما گوٚژھ، ییٚلہِ اَسہِ علم آسہِ، ییٚلہِ أسۍ فہم حٲصِل کرو، ییٚلہِ أسۍ سمجھو، یہِ اَسہِ پتہٕ سمجھ آو، أسۍ گژھو تتھ مُطٲبِق ونُن، اَسہِ حظ پوٚر یہِ قٕصہٕ، یہِ نہ حظ چھُنہٕ اَمہِ تَل یِوٲنی یہِ فٲیدٕ سمجھ۔ تی گوٚو نا تیٚلہِ، نتہٕ ؤنِو تُہۍ مولوی صٲبس کتہِ ہیٚکہِ غلطی گٔژھِتھ؟ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے یہِ چھُ تھاوُن اَسہِ یاد، یہِ قٕصہٕ بوزو أسۍ انشاءاللہ۔ یہِ کتھ منٛز چھُ؟ یہِ چھُ صحیح مسلمس منٛز، روایت نمبر چھِ یہِ 320۔ فرماوان چھُ امام مسلم رحمۃ اللہ علیہ، امام مسلم صٲبٕنۍ کِتاب چھےٚ نا، امام مسلم صٲب چھُ کران ذِکِر برونٛٹھِم اکھ قٕصہٕ، لیکن یِم چھِ کران سندن سان ذِکِر۔ یعنی امام مسلم صٲب ونہِ، مےٚ کٔمۍ کوٚر بیان، تٔمِس کٔمۍ کوٚر بیان، تٔمِس کٔمۍ کوٚر بیان، پتہٕ واتہِ یہِ توٚتن تام۔ ٹھیٖک چھا؟ اتھ چھِ ونان سند۔ الاسناد یا، یعنی سند چھِ اتھ أسۍ ونان۔ الاسناد من الدین۔ ونان سند چھِ دیٖنُک حصہٕ۔ اگر نہٕ سند آسہِ ہے، تیٚلہِ ییٚمِس یہِ خۄش گژھِ ہے، تہِ ونہِ ہے۔ چھُنہ؟ اگر نہٕ سند آسہِ ہا أمِس دِنی، تیٚلہِ کیٛاہ یہِ أمِس خۄش گژھِ ہا؟ تہِ وَنہِ ہا۔ یہِ وَنہِ ہا تیٚلہِ جبریٖل علیہ الصلوۃ والسلام وُچھ مےٚ وُنی نیٚبرٕ کَنہِ۔ وَنہِ ہا نا؟ گوٚو اس لیے أمِس چھُ وُچھُن ضروٗری کہِ سند۔ تَوَے چھُ وَنان امام مسلم رحمۃ اللہ علیہ فرماوان، وَنان حدثنا حجاج ابن الشاعر۔ وَنان مےٚ ہسا کوٚر بیان، حجاج ابن الشاعر اوس تٔمِس ناو۔ شیخ اوس أمِس حجاج ابن شاعر۔ قال حدثنا الفضل ابن دكين۔ وَنان مےٚ ہسا کوٚر ذِکِر، حجاج ابن شاعر وَنان مےٚ کوٚر پنٕنۍ شیخ فضل ابن دُکینن ذِکِر۔ فضل ابن دُکین، ابو نعیم فضل ابن دُکین رحمۃ اللہ علیہ۔ قال حدثنا ابو عاصم۔ فضل ابن دُکین وَنان مےٚ ہسا کوٚر بیان کٔمۍ؟ ابو عاصمن، یعنی محمد ابن ابی ایوب۔ یہِ چھُ وَنان ابو عاصم کُس گوٚو؟ مطلب أمِس ہسا اوس ناو محمد ابن ابی ایوب۔ ٹھیٖک چھا؟ کُس اوس گۄڈٕنیُک راوی؟ گۄڈٕنیُک کُس اوس؟ امام مسلمس کُس اوس شیخ؟ حجاج ابن شاعر۔ حجاج ابن شاعر۔ انڈین کرکٹ ٹیمس کُس کیپٹن آز؟ مطلب، یہِ چھُ، مطلب، سوال، یعنی انفارمیشن گژھِ نا آسٕنۍ، کُس چھُ آز؟ کُس چھُ؟ شُبنام گِل کِنہٕ کُس؟ چھُنا کُس تام بیٛاکھ؟ چھُنا کُس تام بہرحال، چھُنا؟ کُس یہِ انفارمیشن آسنہٕ سۭتۍ کیٛاہ گوٚو؟ مطلب، یِم چھِنہٕ اَسہِ پتہ آسان۔ گوٚو امام مسلمس کُس چھُ شیخ؟ حجاج ابن شاعر۔ اور سُہ وَنان، مےٚ ہسا کوٚر بیان فضل ابن دُکین، فضل ابن دُکین۔ اور سُہ وَنان، مےٚ ہسا کوٚر بیان ابو عاصم محمد ابن ابی ایوب۔ قال حدثني يزيد الفقير۔ یہِ چھُ وَنان، مےٚ ہسا کوٚر بیان أکۍ شخصن، تٔمِس اوس ناو یزید الفقیر۔ یزید الفقیر۔ أمِس کیٛازِ ٲسۍ وَنان فقیر؟ فقیر کٔمِس وَنان؟ فقیر گوٚو یُس غریٖب آسہِ۔ چھُنہ تٔمِس تہِ وَنان؟ مگر یہِ چھُنہٕ مُراد کینٛہہ، أمِس چھُ کمرس تکلیٖف اوسمُت۔ أمِس چھُ اوسمُت کمرس، فقیٖر چھِ تٔمِسٕے وَنان، ییٚمِس، یعنی اصلی چھِ، أسۍ چھِنہ رۄبس کُن فقیٖر، محتاج، یعنی تِتھ پٲٹھۍ زن تہِ کٲنٛسہِ شخصس کمر پھُٹمُت آسہِ۔ أمِس اوس کمرس تکلیٖف، توے چھِ أمِس وَنان الفقیٖر، یزید الفقیٖر۔ یہِ چھُ اَمے سۭتۍ مشہوٗر۔ اور یزید الفقیٖر چھُنہ، یہِ چھُ اہل السنہ والجماعت کیو امامو منٛز، بڑیو شخصیتو منٛز۔ یہِ چھُ وَنان امام شاطبی رحمۃ اللہ علیہ وَنان الاعتصامس منٛز، یہِ ہسا اوس اہل سنت والجماعت کیو کمو منٛز؟ امامو منٛز، بڑیو شخصیتو منٛز۔ کُس؟ یزید الفقیٖر۔ یِہوٚے چھُ کران بیان، اوٚتن تام چھِ یہِ سند۔ امام مسلم صٲبن ووٚن، مےٚ ہسا ووٚن حجاج ابن شاعرن، تٔمۍ ووٚن، مےٚ ووٚن فضل ابن دُکینن، تٔمۍ ووٚن، مےٚ ووٚن ابو عاصمن، سُہ وَنان، مےٚ ہسا ووٚن یزید الفقیٖرن۔ یہِ کُس چھُ وۄنۍ امام؟ یعنی یہِ چھُ اہل السنہ والجماعتُک امام، یعنی بڑیو علماہو منٛز۔ وَنان، كنت قد شغفني رأي من رأي الخوارج۔ كنت قد شغفني، مےٚ ہسا ٲس دٲخل گٔمٕژ۔ شغف مطلب گوٚو ییٚلہِ کانٛہہ چیٖز دِلس اندر گژھِ دٲخل۔ ییٚلہِ کانٛہہ چیٖز دِلس، یِتھ پٲٹھۍ اللہ تعالیٰ فرمان سورہ یوسفس منٛز، قد شغفها حبا۔ عزیز مصر سٕنٛدِ خاندارنہِ اوس یوسف علیہ الصلوۃ والسلام سُنٛد محبت دِلس منٛز دٲخل گوٚمُت۔ تِتھے پٲٹھۍ چھُ یہِ وَنان، کُس؟ یزید الفقیٖر وَنان، مےٚ ہسا اوس دِلس منٛز دٲخل گٔمٕژ خوارجن ہٕنٛدیو رأیو منٛز اکھ راے، یعنی خوارجن ہُنٛد اکھ عقیٖدٕ اوس مےٚ دِلس منٛز دٲخل گوٚمُت۔ سُہ کیٛاہ عقیٖدٕ اوس؟ یہِ اوس وَنان کہِ ییٚمۍ گۄناہِ کبیٖرہ کوٚر، سُہ گوٚو کٲفِر، یہِ روزِ ہمیشہِ جہنمس منٛز۔ سون عقیٖدٕ کیٛاہ گۄناہِ کبیٖرہ کرن وٲلِس مُتعلق؟ وٕچھِو، اگر، یعنی یہِ روزِ نہٕ ہمیشہِ، یہِ چھُ رۄب سٕنٛدِس مشیتس تحت۔ اگر کانٛہہ شرکس پٮ۪ٹھ گُزریو، کُفرس پٮ۪ٹھ گُزریو، أمۍ کوٚر نہٕ اَمہِ نِش توبہٕ کِہیٖنۍ، یہِ چھُ ہمیشہِ جہنمس منٛز۔ لیکن اگر نہٕ کٲنٛسہِ شرک کُفر اوس کوٚرمُت، أمِس ٲسۍ باقٕے گۄناہ، یہِ چھُ رۄب سٕنٛدِس مشیتس تحت۔ یہِ گژھِ نہٕ اَسہِ جری بناوُن کینٛہہ، أسۍ وَنو، ہے، وَلہٕ پرواے چھُنہٕ کینٛہہ۔ تہِ چھُنہٕ اَسہِ کَرُن کینٛہہ، لیکن سون عقیٖدٕ کیٛاہ چھُ؟ ییٚمِس گۄناہ آسَن شرک اور کُفر بغٲر، سُہ چھُ رۄب سٕنٛدِس کیٛاہ؟ شرک اور کُفر بۄن بۄن یِم آسَن، سُہ چھُ رۄب سٕنٛدِس مشیتس تحت۔ أسۍ چھِ وَنان کہِ اگر تٔمِس ایٖمان آسہِ، توحیٖد آسہِ، سُہ کھیٚیہِ سزا، یا تہِ کَرٮ۪س رۄب معاف، نَتہٕ دِیَس سزا اور پَتہٕ کیٛاہ کھالٮ۪س؟ واپس۔ خوارجن ہُنٛد عقیٖدٕ چھُ، یُتھُے یہِ گۄناہ کبیٖرہ کَرِ، یہِ چھُ دائرۂ اسلام منٛز کیٛاہ گژھان؟ نٮ۪بر۔ اور بیٚیہِ روزِ یہِ ہمیشہِ کَتھ منٛز؟ جہنمس منٛز۔ وَنان، مےٚ ٲس یِہوٚے راے کَتھ منٛز گٔمٕژ دٲخل؟ دِلچٮ۪ن تارن منٛز، دِلس یُس کور چھُنہ آسان، پیرِکارڈِیم وَنان، تٔتھۍ منٛز، تٔتھۍ منٛز ٲس مےٚ یہِ، چھُنہ عقیٖدٕ، چھُنہ أتھۍ منٛز گژھان دٲخل۔ ٹھیٖک چھُ۔ فخرجنا، وَنان، أسۍ ہسا درٛایہِ پننہِ علاقہٕ پٮ۪ٹھٕ، فی عصابة ذوی عدد، أسۍ درٛاے پننہِ علاقہٕ پٮ۪ٹھٕ أکِس جماعتس منٛز، یۄس تعداد واجیٚنۍ جماعت ٲس، ذوی عدد۔ کانٛہہ وَنہِ ذوی عدد گوٚو عدد واجیٚنۍ، یہِ ہیٚکہِ ٲسِتھ کم تہِ تہٕ زیادٕ تہِ، لیکن اَمیُک مطلب چھُ زیادٕ، یِمن اوس واریاہ زیادٕ عدد۔ کیٛازِ؟ اگر کٲنٛسہِ 10 رۄپیہِ آسن، أمِس وَنو مالہٕ وول۔ اگر کٲنٛسہِ لَچھ رۄپیہِ آسہِ، أمِس کیٛاہ وَنو؟ مالہٕ وول۔ ہُمِس ما وَنو مالہٕ وول، 10 رۄپیہِ وٲلِس؟ گوٚو اس لیے ییٚلہِ أمۍ ووٚن ذوی عدد، بس، أسۍ ہسا درٛاے أکِس جماعتس سۭتۍ، یۄس بٔڑ تعداد تھاوان واجیٚنۍ ٲس۔ گوٚو یِم ٲسۍ نہٕ اَکوے نفر اوس نہٕ یہِ، یِم ٲسۍ واریاہ شخص اَتھ غلط عقیٖدس منٛز ٲسۍ گٔمٕتۍ یِم۔ یِمن اوس دِلس منٛز یہِ غلط عقیٖدٕ بسیومُت کہِ یُس ہسا گۄناہ کبیٖرہ کرِ، یہِ گوٚو کٲفِر اور یہِ روزِ ہمیشہِ کتھ منٛز؟ جہنمس منٛز۔ ٹھیٖک۔ وۄنۍ أسۍ ہسا درٛایہِ، نريد أن نحج، اَسہِ اوس اِرادٕ کہِ أسۍ کرو حج۔ چھُنہ ٹھیٖک؟ ہورٕ ٲس راے کیٛاہ ٲس؟ خوارجن ہٕنٛز راے ٲس گٔمٕژ دٲخِل، گوٚو یِمن اوس بدعت گوٚمُت دٲخِل۔ لیکن ہورٕ ٲسۍ کران نیک عملہٕ تہِ، ووٚنُکھ، أسۍ ہسا کرو کیٛاہ؟ حج کرو أسۍ۔ ثم نخرج على الناس، اور حج ییٚلہِ أسۍ مۄکلاوو، یُتھُے أسۍ حج کٔرِتھ یِمو، پتہٕ نیرو أسۍ لُکن کُن، گژھو أسۍ کھڑا، أسۍ دِمو پتہٕ لُکن ننہِ وان دعوت أتھۍ رایہِ کُن۔ ٹھیٖک چھا؟ حج کٔرِتھ کم کامہِ چھُ اکھ اِنسان کران؟ وۄنۍ کرٕ بہٕ نیک نیک کامہِ۔ گوٚو یِم ٲسۍ اتھ کامہِ سمجھان نیک کٲم، کہِ لُکن تہِ ونو أسۍ، یُس سا گۄناہ کبیٖرہ کرِ، یہِ چھُ اسلام منٛزے نٮ۪بر نیران، یہِ دزِ ہمیشہِ جہنمس منٛز۔ أسۍ نیرو لُکن پٮ۪ٹھ، أسۍ کروکھ تِم کیٛاہ؟ زبردستی انوکھ تِم اتھ رایہِ کُن۔ یا أسۍ کرو خروٗج پوٚتُس مُسلمان حُکمرانن خلاف۔ ٹھیٖک چھا؟ یِمو اوس کوٚرمُت فٲصلہٕ، حج کٔرِتھ یِمو أسۍ، أسۍ کرو پوٚتُس لُکن دِمو دعوت امِچ، لُکھ انوکھ، أسۍ کرو جماعت جمع۔ قال، امہِ پتہٕ ونان یِہوٚے، چھا ٹھیٖک؟ توٚر نا اَسہِ فِکرِ؟ یزید الفقیر ونان، فمررنا على المدينة۔ ونان أسۍ گُزرے کپٲرۍ؟ مدینہ منورہ کِنۍ۔ حجس ییٚلہِ گٔے، یِمن گوٚو گُزر کپٲرۍ؟ مدینہ منورہ کِنۍ۔ فإذا جابر بن عبد الله يحدث القوم۔ اتہِ ہسا اوس جابر بن عبداللہ۔ جابر بن عبداللہ چھُ صحابی، یہِ چھُ پانہٕ تہِ صحابی اور والد صٲب تہِ کیٛاہ چھُس؟ ونان یہِ ہسا اوس اچانک، یعنی فإذا، اتھ چھِ ونان، اگر تۄہہِ عربی آسیو پوٚرمُت، اتھ چھِ ونان إذا الفجائية۔ یعنی اچانک ہسا، اَسہِ اوس نہٕ یہِ ایکسپیکٹیشن کِہیٖنۍ۔ یِم آسن مسجد نبویس منٛز ژامٕتۍ، اتہِ وُچھ یِمو جابر بن عبداللہ درس دِوان۔ یہِ اوس بُزرگ امہِ ساتہٕ۔ أمِس اوس، یعنی، أچھن گاش گوٚمُت امہِ ساتہٕ، رضی اللہ عنہ، صحابی۔ ونان، یہِ ہسا اوس درس دِوان إلى سارية۔ یہِ اوس أکِس پِلرس سۭتۍ بِہِتھ اور یہِ کیٛاہ اوس دِوان؟ درس۔ یہِ اوس اَتہِ پرناوان، يحدث، یہِ اوس حدیث کران بیان۔ کیٛاہ اوس کران بیان؟ حدیث۔ تُہۍ چھِو دھیان سان بوزان؟ یہِ اوس کران بیان حدیث عن رسول الله صلى الله عليه وسلم۔ یہِ اوس کران حدیث بیان رسول اللہ صلی اللہ علیہ وسلم ہُنٛد۔ یے رسول اللہ صلی اللہ علیہ وسلم فرموو یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، یہِ آسہِ ہا کران بیان۔ یُتھُے یِم ژاے، یہِ اوس امہِ ساتہٕ کران ذِکر اکھ حدیث، ونان، قال فإذا هو قد ذكر الجهنميين۔ یہِ اوس امہِ ساتہٕ اچانک، یعنی یہِ نہٕ کینٛہہ، أمۍ وُچھ یِم تہٕ أمۍ کوٚر یہِ بیان، یہِ اوس بیان کران، بیان کران کران ووت یہِ جہنمیٖنن ہٕنٛدِس حدیثس متعلق۔ جہنمیٖنن ہُنٛد حدیث چھُ، یِم ہسا جہنمس منٛز گٔمٕتۍ آسن گۄنہو سببہٕ، تِم آسن دٔدمٕتۍ اور تِمن کھالہِ اللہ تعالیٰ پتہٕ کیٛاہ؟ تمہِ جہنم منٛز کیٛاہ؟ واپس۔ آو سمجھ؟ یعنی یِمن اوس یہِ راے، جابر بن عبداللہ صٲبس چھنہٕ پتہ، سُہ چھُ حدیث کران بیان۔ یِم ژاے مسجد منٛز، اتہِ یِہوٚے حدیث یہِ کران بیان۔ اتہِ کران کیٛاہ یہِ؟ یِہوٚے حدیث یۄس یِمن راے گٔمٕژ چھےٚ دٲخل۔ فقلت له، ونان مےٚ بوٗز نا، ونان مےٚ ووٚن تٔمِس، يا صاحب رسول الله، اے رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ صحابی، ما هذا الذي تحدثون؟ تُہۍ کیٛاہ بیان یہِ کران؟ کیٛاہ حدیثہ چھِو تُہۍ ونان؟ والله يقول، اللہ تعالیٰ ہن فرموو قرآنس منٛز، کیٛاہ فرموون؟ یہِ اوس کران قرآن سۭتۍ استدلال، ونان اوس، إنك من تدخل النار فقد أخزيته۔ ربن فرموو قرآنس منٛز کہِ اے ربہٕ، یُس ژےٚ نارس منٛز دٲخل کوٚرتھن، سُہ کوٚرتھن ژےٚ رسوا۔ مطلب، سُہ نیرِ نہٕ پتہٕ تمہِ رسوٲیی منٛز واپس۔ اس لیے تُہۍ چھِو ونان، یِم کھسن واپس۔ یُس تۄہہِ حدیث بیان کوٚرُتھ، جابر رضی اللہ عنہ چھُ ونان، یُس تۄہہِ حدیث یہِ بیان کوٚروٕ، یہِ چھُ قرآنس خلاف۔ یہِ چھُ قرآنس خلاف۔ قرآنس منٛز چھُ ونان، ربا، یُس ژٕ نارس منٛز دٲخل کرتھن، سُہ کوٚرتھن ژےٚ کیٛاہ؟ رسوا۔ آو سمجھ؟ یعنی مطلب، سُہ گوٚو رسوا، سُہ گژھِ نہٕ تمہِ منٛز وۄنۍ واپس کِہیٖنۍ۔ یتھ منٛز چھُ حدیث منٛز تُہۍ بیان کران، یِم کھسن واپس۔ بیٚیہِ ووٚننس، بیٚیہِ فرموو ربن قرآنس منٛز، یعنی كلما أرادوا أن يخرجوا منها أعيدوا فيها۔ ییٚلہِ ہسا یِم جہنمی آسن ارادٕ کران، أسۍ نیرو جہنم منٛز، یِم آسن بیٚیہِ یِوان أتھۍ منٛز لگاونہٕ، یِمن آسہِ نہٕ یِوان نیرنہٕ دِنہٕ کِہیٖنۍ۔ ووٚنُس، یہِ چھُ، تُہۍ کیٛاہ بیان چھِو یہِ کران؟ أمۍ کوٚر بیان جابر بن عبداللہس۔ تٔمِس کھوٚت نہٕ شرارت۔ تٔمۍ ووٚننس، فما هذا تقولون؟ ووٚنُس، تُہۍ کیٛاہ وَنان یہِ؟ یہِ چھُ باسان، یہِ چھُ کنٹرڈکٹ کران، ہا؟ یہِ چھُ ٹکراوان کَتھ سۭتۍ؟ قرآنس سۭتۍ۔ یہِ کیٛاہ دٔلیٖل چھِ؟ قال، یہِ وَنان پانَے یزید الفقیر، وَنان، فقال، وَنان جابر بن عبداللہ صٲبن ووٚن، أتقرأ القرآن؟ قرآن چھُکھ پران ژٕ؟ یعنی قرآن چھُتھ پوٚرمُت، تفسیٖر چھے پتہ، یعنی قرآن چھُکھ سمجھان۔ قرأ مطلب گوٚو نہٕ پرنُے یوت، یعنی یِتھ پٲٹھۍ أسۍ چھِ کران صُبحٲے تلاوت، اکہِ پارِ ہٕنٛز سمجھ چھُنہٕ یِوان کِہیٖنۍ، مطلب یِم ٲسۍ نا عرب، عربی اوس نہٕ یِمن تگان، یعنی ژٕ چھُکھ سمجھان قرآن، سورُے قرآن چھُتھ پوٚرمُت۔ قلت نعم، ونان مےٚ ووٚنمَس، اہن حظ، مےٚ حظ چھُ پوٚرمُت سورُے قرآن۔ قال فهل سمعت بمقام محمد عليه السلام، يعني الذي يبعثه الله فيه؟ کیٛاہ ژےٚ چھُ بوٗزمُت محمد صلی اللہ علیہ وسلم سٕنٛدِس تتھ مقامس متعلق، ییٚتٮ۪ن تِمن اللہ تعالیٰ قیامتُک دۄہ مبعوث کرِ، مقام محمود؟ عسى أن يبعثك ربك مقاما محمودا۔ ژےٚ چھُتھ بوٗزمُت، یعنی اگر ژٕ قرآن چھُتھ سورُے پوٚرمُت، یتھ قرآنس منٛز ہُم زٕ آیتہٕ چھِ، تٔتھۍ قرآنس منٛز چھِ مقام محمودٕچ آیت۔ قلت نعم۔ ونان مےٚ ووٚن، اہن حظ، مےٚ چھُ یہِ پوٚرمُت، یہِ مقام محمود۔ قال فإنه، جابر بن عبداللہ صٲبن ووٚن، فإنه مقام محمد صلی اللہ علیہ وسلم المحمود۔ یہِ چھُ محمد صلی اللہ علیہ وسلمن ہُنٛد تعریف وول اکھ مقام۔ الذي يخرج الله به من يخرج۔ ییٚمہِ ذٔریعہٕ اللہ تعالیٰ جہنم منٛز کڑِ، ییٚمِس سُہ کڑِ۔ یعنی رسول اللہ علیہ الصلوۃ والسلام سٕنٛدِ شفاعت ذٔریعہٕ کڑِ اللہ تعالیٰ جہنم منٛز ییٚمِس سُہ یژھِ۔ مگر کٔمِس؟ یعنی ییٚمۍ نہٕ شرک تہٕ کفر آسہِ کوٚرمُت۔ ٹھیٖک چھا؟ ووٚننس۔ قلت، ونان أمۍ ووٚن، قال ثم نعت۔ امہِ پتہٕ ونان یزید الفقیر، ونان بیٚیہِ کوٚر امہِ پتہٕ أمۍ بیان وضع الصراط، کہِ پُلِ صراط ہسا یی ترٛاونہٕ جہنمس پٮ۪ٹھ۔ پُلِ صراط کپٲرۍ آسہِ گُزران؟ جہنمس پٮ۪ٹھ ہسا یی ترٛاونہٕ۔ ومر الناس علیہ، اور بیٚیہِ کوٚر جابر رضی اللہ عنہ ذکر کہِ لُکھ گُزرن پتہٕ امہِ پُلِ صراط پیٚٹھۍ۔ چھُنہ یہِ؟ اچھا۔ قال، پتہٕ ووٚن یزید الفقیر صٲبن، واخاف الا اکون احفظ ذاک۔ أمۍ یُتھُے کوٚر نا بیان، یعنی یہِ آسہِ نا واریاہ برونٛٹھ گوٚمُت یہِ قصہٕ، ووٚنُکھ، مےٚ چھُ خوف کہِ مےٚ چھُنہٕ سورُے روٗدمُت یاد کِہیٖنۍ تہِ۔ ہُہ ہن ٲسٕس مگر یاد روٗزمٕژ، کیٛازِ؟ سُہ اوس نا أمِس غلط عقیٖدٕ دِلسٕے منٛز، سُہ اوس نا تٔتھۍ خلاف۔ سۄ ہن روٗزٕس یاد، لیکن ووٚنُکھ، مےٚ چھُنہٕ سورُے یاد، مےٚ چھُ خوف کہِ مےٚ ما آسہِ نہٕ سورُے روٗدمُت یاد۔ أمۍ کوٚر احتیاط، أمۍ ووٚن، ہنٛگہٕ تہٕ منٛگَے کیٛازِ کَرٕ بہٕ بیان، مےٚ چھُنہٕ یاد روٗدمُت پوٗرٕ، مےٚ ہسا چھُ خوف۔ لیکن غیر انہ قد زعم ان قوما یخرجون من النار بعد ان یکونوا فیہا۔ لیکن ییٖژاہ ہن چھےٚ مےٚ یاد، تٔمۍ ووٚن کہِ اکھ جماعت ہسا نیرِ نارٕ منٛز نٮ۪بر، امہِ پتہٕ کہِ تِم گژھن گۄڈٕ جہنمس منٛز۔ ییٖژاہ ہن چھم یاد، کیٛازِ یِہے راے ٲس نا أمِس غلط راے۔ قال یعنی، یعنی مطلب، فیخرجون کأنہم عیدان سماسم۔ تِم ہسا نیرن تِتھ پٲٹھۍ، تِمن آسن کیٛاہ اکھ یہِ حظ چھُ بیول آسان، تتھ چھِ ونان سِسیمی، سِسیمی سیٖڈٕس آسان۔ تمیُک کُل یُس چھُنا آسان، پتہٕ ییٚلہِ تِم لونہٕ ہن نا تِم سُہ گاسہٕ، پتہٕ ٲسۍ تِم تاپس تراوان، تتھ اوس پتہٕ سُہ کُل گژھان کرٛہُن۔ ونان جابر رضی اللہ عنہ ووٚن، یُتھُے یِم جہنم منٛز یِن نا، یِم جہنمی کڑنہٕ، یِم آسان تِتھی کرٛہِنۍ گٔمٕتۍ، دٔزِتھ، ژِنۍ آسہِ یِمن گٔمٕژ۔ کیٛاہ آسٮ۪کھ گٔمٕژ؟ اچھا، امہِ پتہٕ کیٛاہ گژھِ یِمن؟ فیدخلون نہرا من انہار الجنہ۔ یِم گژھن جنت کیو دٔریاوو منٛز أکِس دٔریاوس منٛز دٲخل۔ فیغتسلون فیہ، یِم کرن سرٛان اتھ منٛز۔ فیخرجون کأنہم القراطیس، یِم نیرن تِتھ پٲٹھۍ یِتھ پٲٹھۍ صاف ورق چھُ آسان، سفید۔ یُتھ آسہِ یِمن ژِنہِ گٔمٕژ، پتہٕ کیٛاہ بنن یِم؟ سفید بنن یِم۔ فرجع، آوا سمجھ؟ یہِ آو نا سمجھ وۄنۍ؟ یعنی أمِس اوس غلط عقیٖدٕ، جابر بن عبداللہ صٲبن ووٚن أمِس کہِ یِتھ پٲٹھۍ چھُ حدیث اور قرآن چہِ ریفرنس تہِ دِژنَس نا، قرآنس منٛز چھُ مقام محمودُک ذکر۔ ونان فرجعنا، أسۍ آیہِ پتہٕ واپس، اَسہِ بوٗز یہِ حدیث۔ قلنا، ونان اَسہِ ووٚن پانہٕ ؤنۍ، یِم ٲسۍ نا واریاہ، یِم ٲسۍ بٔڑ جماعت، یِمو کوٚر وۄنۍ مشورٕ پانہٕ ؤنۍ۔ ویحکم، گٔیوا تباہ؟ یِمو ووٚن اکھ أکِس، ہے، تبٲہی ٲسِن تُہنٛدِ خٲطرٕ۔ اترون الشیخ یکذب علی رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ چھُوا باسان یہِ بُزرگ شخص، یہِ وَنہِ اَپُز رسول اللہ علیہ الصلوۃ والسلامن پٮ۪ٹھ؟ یعنی أمۍ کوٚر یہِ حدیث بیان، یہِ کتہِ آسہِ اَپُز؟ بیٚیہِ أمۍ قرآنٕچ ریفرنس دِتھ، یہِ کتہِ آسہِ غلط؟ تۄہہِ چھُوا باسان یوٗتاہ بُزرگ، یعنی صحابی اوس نا، یہِ ووٚن، یہِ کتہِ وَنہِ؟ صحابی کتہِ وَنہِ رسول اللہ علیہ الصلوۃ والسلامن پٮ۪ٹھ کیٛاہ؟ اَپُز۔ وَنان اَسہِ کوٚر مشورٕ، فرجعنا، وَنان اَسہِ کوٚر ساروی رجوع، اَسہِ ووٚن أسۍ ہسا چھِ غلطس پٮ۪ٹھ ٲسمٕتۍ، اَسہِ کوٚر توبہٕ، اَسہِ تھوٚو نہٕ یہِ عقیٖدٕ۔ فرجعنا فلا واللہ ما خرج منا غیر رجل واحد۔ وَنان رۄبہٕ سُنٛد قسم، اَسہِ منٛز گوٚو نہٕ اَتھ رایہِ کُن مگر صرف اکھ شخص، باقیو کوٚر ساروی رجوع، لیکن أکۍ کوٚر نہٕ۔ تٔمِس اوس نہٕ رۄبہٕ سُنٛد توفیٖق، تٔمِس آو نہٕ، یعنی سُہ روٗد پننہِ رایہِ پٮ۪ٹھ کیٛاہ؟ ڈٔٹِتھ۔ گوٚو یِمو کوٚر ساروی رجوع اَمہِ غلط رایہِ نِش۔ اصل سٹوری ٲس نا، یُتُے چھُ یہِ قصہٕ۔ تۄہہِ آو سمجھ وۄنۍ یہِ قصہٕ؟ آو نا سمجھ سٹوری کیٛاہ ٲس؟ کیٛاہ ٲس سٹوری؟ اتھ کُس راوی؟ حجاج ابن شاعر۔ سُہ کٔمِس نِش روایت کران؟ فضل ابن دکین۔ ٹھیٖک چھُ۔ سُہ کٔمِس نِش روایت کران؟ ابو عاصم۔ ٹھیٖک چھُ۔ سُہ کٔمِس نِش روایت کران؟ یزید الفقیر۔ اصلی چھُ اتھ منٛز راوی لاسٹُک یزید الفقیر۔ أمِس کیٛاہ ٲس؟ أمِس ٲس خوارجن ہٕنٛدیو عقیٖدٕ منٛزٕ اکھ عقیٖدٕ گوٚمُت دِلس منٛز دٲخٕل۔ دِلس منٛز ٲسنس جاے رٔٹمٕژ۔ سُہ کیٛاہ عقیٖدٕ اوس؟ کہِ یُس ہسا جہنمس منٛز گژھِ گۄناہ کبیرہ کرن وول یُس آسہِ، یعنی جہنمس منٛز نہٕ کینٛہہ، یعنی یُس گۄناہ کبیرہ کرن وول آسہِ، یہِ ہسا روزِ ہمیشہِ کتھ منٛز؟ جہنمس۔ اور پتہٕ کوٚت گوٚو یہِ؟ یِمو کیٛاہ مشورٕ کوٚر؟ أسۍ ہسا گژھو حجس، اور تمہِ پتہٕ یُتھُے أسۍ حجہِ پٮ۪ٹھ یِمو، أسۍ دِمو لُکن پوٚتُس امہِ غلط عقیٖدٕچ دعوت۔ پتہٕ کپٲرۍ گوٚو یِمن گُزر؟ مدینہ منورہ کِنۍ۔ یِم ژاے مسجد نبویس منٛز۔ اتہِ کُس اوس درس دِوان؟ جابر بن عبداللہ۔ أمۍ کُس حدیث کوٚر اچانک بیان؟ یِہوٚے جہنمیٖنن ہُنٛد حدیث کہِ یِم ہسا یِن جہنم منٛز کڑنہٕ۔ ییٚمۍ کیٛاہ کوٚرنس یورٕ واپس؟ یعنی سوال ووٚننس، ہے، یُس تُہۍ یہِ حدیث بیان کران چھِو، قرآنس منٛز چھُ رۄب فرماوان یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، کٔر نا قرآن چاے۔ ہُمۍ کیٛاہ ووٚننس واپس جواب؟ قرآنہٕ سۭتی۔ ووٚننس مقام محمود چھے پتہ۔ پتہٕ کٔرنس تشریح کہِ کِتھ پٲٹھۍ، کِتھ پٲٹھۍ کیٛاہ گژھِ۔ یِمو کیٛاہ کوٚر؟ أمِس سمجھ۔ اور یِمو کوٚر پننہِ جایہِ مشورٕ، یِم بیٖٹھۍ۔ اور امہِ پتہٕ کوٚر یِمو امہِ رایہِ نِش کیٛاہ؟ رجوع ساروی اور سوائے کُس؟ اکھ۔ یہِ آوا سمجھ؟ یُتُے چھُ قصہٕ۔ وۄنۍ چھِ اَسہِ اَمِکۍ کیٛاہ پَرٕنۍ؟ فوائد۔ اور یِم اَتھ منٛز فوائد چھِ، 23 فوائد چھِ اَتھ منٛز۔ کۭتیٛاہ؟ 23۔ تُہۍ چھِو تیار بوزنہٕ خٲطرٕ؟ اگر تۄہہِ نِندٕر کھٔژوٕ کٲنٛسہِ، تیٚلہِ بوٚرُکھ تٔتتھٕے۔ اس لیے تھٲیزیو أچھ یَلَے، ہاں؟ أچھ تہِ یَلَے اور بیٚیہِ کیٛاہ؟ کَن تہِ یَلَے اور بیٚیہِ دِل تہِ۔ یِتھ پٲٹھۍ یزید الفقیٖر صٲبَس اوس نا، أمِس ٲسۍ دِل تہِ یَلَے، أمِس سمجھ نَے پوٚتُس اَصٕل پٲٹھۍ۔ وۄنۍ اَکھ اِنسان یِتھ پٲٹھۍ تُہۍ اوٚتام ٲسِو وَنان، یِم ٲسۍ نا وَنان تۄہہِ نصیحت کَران۔ مَزٕ، یعنی درسَس منٛز کیٛاہ دِیہِ اَکھ اِنسان؟ اصلاح خٲطرٕ، تجدیٖد خٲطرٕ، ایٖمانَس منٛز نوٮ۪ر اَننہٕ خٲطرٕ، نوٚو بوزنہٕ خٲطرٕ نہٕ۔ بوزان چھِ دۄہَے تی۔ قرآن چھِ تِمَے 6000 پٮ۪ٹھی آیتہٕ، ٹھیٖک چھا؟ لیکن أمِس کیٛاہ چھُ یِوان؟ یعنی یہِ چھُ پَتہٕ کُنہِ ساتہٕ بوزان چھُ یہِ کُنہِ مجلِس منٛز، أمِس چھُ کُنہِ ساتہٕ کٲنٛسہِ ہٕنٛز کَتھ کیٛاہ؟ اثر ترٛاوان۔ أمِس چھُ آسان بوٗزمُت سۄے کَتھ 10 لَٹہِ، لیکن 11مہِ لَٹہِ ییٚلہِ یہِ بوزان چھُ، یہِ چھُ أمِس اثر، یہِ چھُنہٕ أمِس 11مہِ لَٹہِ بوزنہٕ سۭتۍ اثر گژھان کینٛہہ، یعنی أمِس 11مہِ لَٹہِ بوزناوَن وٲلۍ سٕنٛدِ سۭتۍ، بلکہِ 11مہِ لَٹہِ بوزنہٕ سۭتۍ۔ ہُمو چھِ آسان پَنٕنۍ پَنٕنۍ کٲم کٔرمٕژ۔ یِتھ پٲٹھۍ سورۃ الرحمن چھُ، فَبِأَيِّ آلَاءِ رَبِّكُمَا تُكَذِّبَانِ۔ آو أمِس اَکھ ٹاس اَتہِ نا، پَتہٕ دوٚیِم، پَتہٕ ترٛیٚیِم، پَتہٕ ژوٗرِم، یعنی کُنہِ نَتہٕ کُنہِ جایہِ پھٕٹہِ نا یہِ، کُنہِ نَتہٕ کُنہِ جایہِ ژَلہِ أمِس أچھو منٛز اوٚش نیٖرِتھ کہِ رۄبَن کۭژاہ نعمتہٕ چھِ مےٚ عطا۔ گوٚو تِتھَے پٲٹھۍ گژھِ سون غرض تہِ یی آسُن۔ اللہ تعالیٰ کٔرِنۍ اَسہِ اخلاص عطا، اللہ تعالیٰ دِیِن ریاکٲری نِش نجات اور یہِ مجلس بنٲوِن اَسہِ آخرتس منٛز جنتس منٛز داخل گژھنُک ذٔریعہٕ۔ آمین یا رب العالمین۔ اچھا، وٕچھتو وۄنۍ تُہۍ۔ گۄڈٕنیُک فٲیدٕ چھُ اَتھ منٛز تران فِکرِ۔ گۄڈٕنیُک فٲیدٕ، أسۍ چھِ، یعنی یِتھ پٲٹھۍ یہِ قٕصہٕ چھُنا، أسۍ کَرو تِتھَے پٲٹھۍ اَمِکۍ فوائد تہِ ذِکر۔ گۄڈٕنیُک فٲیدٕ چھُ تران فِکرِ، اخبار الانسان بما كان عليه من اعتقاد بدعية للنصيحة والتنبيه۔ وَنان اِنسان سُنٛد خبر دیُن پانَس مُتعلِق، اگر سُہ کُنہِ غلط عقیٖدَس پٮ۪ٹھ آسہِ ہے، سُہ دِیہِ خبر پَتہٕ لُکَن، کُنہِ جایہِ آسہِ مجلِس منٛز بِہِتھ، وَنہِ ہے، بہٕ ہسا اوسُس غلط عقیٖدَس پٮ۪ٹھ۔ کَمہِ خٲطرٕ؟ یِمَن نصیحت کرنہٕ خٲطرٕ اور تنبیہ کرنہٕ خٲطرٕ۔ ٹھیٖک چھا؟ لیکن أمِس چھُ خیال تھاوُن اَمہِ ساتہٕ، أمِس گوٚژھ کیٛاہ؟ یُتھُے یہِ کَرِ نا ذِکر، بہٕ اوسُس غلط عقیٖدَس پٮ۪ٹھ، أمِس پَزِ نہٕ سُہ تفصیٖل سان ذِکر کَرُن۔ پَتہٕ ہسا اوسُس بہٕ یِتھ پٲٹھۍ وَنان، پَتہٕ اوسُس بہٕ یِم یِم دٔلیٖل دِوان۔ أمِس پَزِ سُہ مُختصراً ذِکر کَرُن۔ کیٛازِ؟ اگر أمۍ تفصیٖل سان لٔج نا ذِکر کَرُن، مُمکِن چھُ کہِ ہُمَن گژھِ سُے شُبہٕ دِلَس منٛز۔ سُہ پَزِ کَرُن مُختصراً ذِکر۔ پَتہٕ یہِ تَتھ جواب آسہِ نا، سُہ گژھِ کَرُن تفصیٖل سان ذِکر، مےٚ کِتھ کٔنۍ کوٚر رۄبَن ہدایت۔ پَتہٕ گژھِ سُہ وَنُن کیٛاہ؟ تفصیٖل سان۔ لیکن ہُہ یُس أمِس شُبہٕ آسہِ نا، سُہ گوٚژھ نہٕ تفصیٖل سان ذِکر کَرُن۔ تۄہہِ سمجھ یِوان؟ ٹھیٖک چھا؟ یہِ توٚر نا فِکرِ؟ کِتھ پٲٹھۍ توٚر اَسہِ فِکرِ؟ اَکھ اِنسان ہیٚکہِ خبر دِتھ پنٛنِس باطل عقیٖدَس مُتعلِق، ییٚلہِ تٔمِس رۄب پَتہٕ ہدایت کَرِ۔ کَمہِ خٲطرٕ؟ تنبیہ خٲطرٕ، نصیحت خٲطرٕ۔ یہِ کِتھ کٔنۍ توٚر فِکرِ؟ کیٛازِ یزید الفقیٖر صٲبَن کوٚر یہِ بیان، ووٚنُن، ہے، مےٚ ہسا ٲس یِتھ پٲٹھۍ، یِتھ پٲٹھۍ خوارجن ہٕنٛز اَکھ راے دِلَس منٛز دٲخٕل گٔمٕژ۔ اَسہِ توٚر فِکرِ، یہِ چھُ جٲیِز، یہِ چھُ سلفن ہُنٛد طریٖقہٕ، یہِ ہٮ۪کو کٔرِتھ۔ امام نووی رحمۃ اللہ علیہ چھُ ذِکر کران، تِہنٛز کِتاب چھِ الاذکار۔ امام نووی صٲبٕنۍ بیٚیہِ اَکہِ کِتابہِ ہُنٛد ناو ؤنِو۔ امام نووی زٲنِوٕ نہٕ؟ الاربعون، ہا؟ امام نووی صٲبس کیٛاہ پوٗرٕ ناو؟ یحییٰ ابن شرف النووی۔ یحییٰ ابن شرف النووی۔ امام نووی رحمۃ اللہ علیہ، تِہنٛز کِتاب چھِ الاربعون، چھَنا؟ 42 حدیث چھِ تَتھ منٛز۔ بیٚیہِ مشہوٗر کِتاب ریاض الصالحین۔ کۄس؟ ریاض الصالحین۔ یِتھَے پٲٹھۍ چھِ امام نووی صٲبٕنۍ کِتاب بستان العارفین۔ یِتھَے پٲٹھۍ چھِ امام نووی صٲبٕنۍ کِتاب المجموع شرح المہذب۔ ٹھیٖک چھا؟ یِتھَے پٲٹھۍ چھِ المنہاج، یعنی شرح مسلم، امام مسلم صٲبُن صحیح مسلمُک شرح۔ اور یِہٕنٛزٕے اَکھ کِتاب چھِ کۄس؟ الاذکار۔ کۄس؟ الاذکار۔ سۄ چھِ ذِکرَس مُتعلِق کِتاب۔ تَتھ مُتعلِق ٲسۍ وَنان پرٛٲنۍ عٲلِم، وَنان ٲسۍ، "بع الدار واشتر الاذکار۔" وَنان، مکان کٕن، لیکن یہِ اذکار ہےٚ، یہِ کِتاب ہےٚ، اگر مکان تہِ پیٚیی کٕنُن اَمہِ خٲطرٕ۔ تیٖژاہ اہم کِتاب چھِ یہِ، بَڑٕ اَصٕل کِتاب دُعاہن مُتعلِق۔ أنِو تیٚلہِ تُہۍ۔ یہِ چھِ مگر عربی پٲٹھۍ، تَمہِ خٲطرٕ چھُنہٕ عربی تہِ پَرُن۔ چھُنہٕ عربی پَرُن؟ انشاءاللہ۔ امام نووی وَنان چھُ اَتھ منٛز، وَنان چھُ، "يكره للإنسان إذا ابتلي بمعصية أو نحوها أن يخبر غيره بذلك۔" وَنان، مکروہ چھُ أکِس اِنسانَس خٲطرٕ، اگر ہسا کُنہِ گۄناہَس منٛز یہِ گوٚو یا کُنہِ غلط طریٖقَس منٛز یہِ گوٚو، یہِ کیٛاہ وَنہِ بیٚیِس کٲنٛسہِ؟ أمِس پَزِ نہٕ وَنُن، یہِ چھُ مکروہ۔ بل ينبغي، بلکہِ أمِس پَزِ توبہٕ کَرُن رۄبَس کُن، مصمم عزم کَرُن کہِ وۄنۍ کَرٕ نہٕ بہٕ یہِ غلطی۔ لیکن پَتہٕ وَنان، "فإن أخبر بمعصيته شيخه"، اگر ہسا أمِس غلطی گٔے، پتہٕ دِژ أمۍ اَمہِ غلطی ہُنٛد خبر پننِس شیخس، پننِس اُستادس۔ کیٛازِ دِیَس خبر؟ تاکہِ سُہ وَنہِ أمِس، ژٕ کِتھ کٔنۍ نیرکھ اَمہِ منٛز۔ یا پننِس بیٚیِس کٲنٛسہِ سٲتھیَس دی خبر، تاکہِ وَنٮ۪س، یِتھ پٲٹھۍ بہٕ پھسیوس اَتھ منٛز، یہِ نا ژٕ اَتھ منٛز پھسکھ۔ اور اَمہِ نِش بچنُک کیٛاہ کیٛاہ طریٖقہٕ چھُے؟ وَنان، تَتھ چھُنہٕ پرواے، "فلا بأس به"، تیٚلہِ چھُس نہٕ پرواے۔ یہِ کُس وَنان؟ امام نووی رحمۃ اللہ علیہ۔ ٹھیٖک چھا؟ یہِ کُس فٲیدٕ اوس؟ یہِ اوس گۄڈٕنیُک فٲیدٕ اَسہِ کہِ یعنی اکھ اِنسان اگر کُنہِ باطل عقیٖدس پٮ۪ٹھ اوس، خرٲبی اوس کران، چھُنہ، حرام رِلیشن شِپس منٛز اوس، أمِس کوٚر رۄبن پتہٕ ہدایت، اور یہِ چھُ وٕچھان کینٛہن لڑکن أتھۍ منٛز۔ اگر یہِ کُنہِ ساتہٕ یِمن رٹہِ، یا بہٕ تہِ ہا اوسُس، اَتہِ نہ چھُنہٕ، یعنی نہ چھُنہٕ خٲر، یا چھُ بالکل اسلامس مُخٲلِف، پتہ بچوس بہٕ یِمو یِمو طریٖقو۔ أمِس پزِ نہٕ کرُن گلوریفاے کرِ، پتہٕ اوس مےٚ مزٕ لگان تمہِ ساتہٕ، پتہٕ اوسُس بہٕ نژان، ہُم ونان کیٛاہ، تِمن گژھِ ہدایتہِ بجاے تِم ونان، أسۍ تہِ کرو یہِ۔ وۄنۍ بہٕ اوسُس فلٲنۍ فلٲنۍ فِلم وٕچھان، تِم وَنان، أسۍ تہِ وٕچھو یِہوٚے گۄڈٕ یہِ فِلم، پَتہٕ کَرو أسۍ توبہٕ۔ أمِس کِتھ پٲٹھۍ چھُ وَنُن؟ أمِس چھُ مُختصرن سُہ وَنُن، لیکِن نیت کیٛاہ گٔژھ آسٕنۍ؟ یِم گژھن اَمہِ چیٖزٕ نِش کیٛاہ؟ بَچِنۍ۔ تۄہہِ سَمجھ یِوان؟ یہِ توٚر ییٚتٮ۪ن اَکھ فٲیدٕ فِکرِ۔ یہِ آوا سَمجھ؟ اور دوٚیِم فٲیدٕ چھُ تَران فِکرِ، وَنان، الفتن تعرض على القلوب وتؤثر فيها۔ یِم فتنہٕ آسان چھِ، بدعت آسان چھِ، غلط عقیٖدٕ آسان چھِ، تِم چھِ کَتھ پٮ۪ٹھ پٮ۪وان؟ دِلَس پٮ۪ٹھ، اور تِم چھِ اَتھ دِلَس پٮ۪ٹھ تٲثیٖر ترٛاوان۔ کیٛازِ یزید الفقیٖر صٲبن کیٛاہ ووٚن؟ مےٚ ہسا ٲس دِلس منٛز یہِ دٲخلہٕ گٔمٕژ۔ گوٚو، غلط عقیٖدٕ ٲسۍتن، فتنہٕ ٲسۍتن، شُبہات ٲسۍتن، شہوات ٲسۍتن، یِم کتھ پٮ۪ٹھ چھِ أمِس حملہٕ کران؟ دِلس پٮ۪ٹھ حملہٕ کران۔ گوٚو، ییٚلہِ یِم دِلس پٮ۪ٹھ حملہٕ کران چھِ، تیٚلہِ چھُ دِلس زبردست خیال اَسہِ تھاوُن۔ دِل چھُ تمام تانن ہُنٛد بادشاہ۔ دِل کیٛاہ چھُ؟ دِل چھُ کیٛاہ؟ بادشاہ۔ اور باقٕے تان چھِ اَمِکۍ کیٛاہ؟ خدمت پوٚتُس کران۔ ییٚلہِ دِل صحیح آسہِ، تیٚلہِ چھُ سورُے جسم ٹھیٖک چھا؟ مطلب، أچھ چھِ اور اَتھٕ چھِ اور کَن چھِ، یِم کیٛاہ چھِ؟ یِم چھِ اَمِکۍ لشکر۔ أمِس دِلہٕ سٕنٛدۍ کیٛاہ چھِ یِم؟ اور یُس دُشمن یی، اگر کانٛہہ مُلک آسہِ کُنہِ جایہِ اور دُشمن چھُ وَنان، بہٕ ہسا کَرٕ أمِس حملہٕ، اگر یِہِنٛدِس بادشاہس یِم نِن وٕڈٲوِتھ، مۄکلیو نا، درہم برہم گژھِ نا سورُے اَتہِ۔ یِتھَے پٲٹھۍ شیطان چھُ کران کٲم، سُہ وَنان، بہٕ کَرٕ أمِس دِلس حملہٕ، مگر کَرٮ۪س کَپٲرۍ؟ دُشمن کَپٲرۍ کَرِ أمِس حملہٕ؟ یَپٲرۍ أچھو کِنۍ، یِم چھِ سرحد اِنسان سٕنٛدۍ، أچھ اور کَن اور نَس اور زٮ۪و اور شرمگاہ۔ تۄہہِ سمجھ یِوان؟ اور ٲس، یٔڈ، اَمہِ ذٔریعہٕ کَتھ کَرِ أمِس حملہٕ؟ دِلس۔ ییٚلہِ پَتہٕ دِل کمزور گژھِ، یہِ بوزِ ریکارڈ اور یہِ وٕچھِ حرام کٲری، یہِ آسہِ موبایلَس پٮ۪ٹھ غلط چیٖز وٕچھان، یہِ آسہِ کَنو سۭتۍ ریکارڈ بوزان، آو سمجھ؟ یہِ آسہِ حرام کھٮ۪وان، یہِ آسہِ حرام چیٖزن مُشُک وٕچھان، مثال کے طور پر، یہِ آسہِ سگریٹ چٮ۪وان اور ڈرگس استعمال کران، أمِس کیٛاہ گژھِ؟ اثر کتھ پٮ۪ٹھ؟ دِلس پٮ۪ٹھ۔ اور دِل ییٚلہِ خراب گوٚو، مۄکلیو سورُے جسم پتہٕ أمِس۔ تۄہہِ سمجھ یِوان؟ گوٚو، فتنہٕ کتھ پٮ۪ٹھ چھُ پٮ۪وان؟ دِلس پٮ۪ٹھ۔ اس لیے دِلس چھُ تھاوُن خیال۔ وٕچھِو تُہۍ حدیث کیٛاہ چھُ، سنن ترمذیَس منٛز چھُ یہِ حدیث نمبر 3522۔ فرماوان، شہر ابن حوشب کران بیان، ونان، مےٚ ہسا کوٚر سوال ام سلمہس، ام المؤمنین ام سلمہس کوٚر مےٚ سوال رضی اللہ عنہا۔ ووٚنمس، یا ام المؤمنین، اے مومنن ہٕنٛز موج، ما کان اکثر دعاء رسول اللہ صلی اللہ علیہ وسلم، رسول اللہ صلی اللہ علیہ وسلم کیٛاہ ٲسۍ اکثر دعا منٛگان؟ رسول اللہ علیہ الصلوۃ والسلام کیٛاہ ٲسۍ اکثر دعا منٛگان؟ قالت، کان اکثر دعائه یا مقلب القلوب ثبت قلبی علی دینک۔ رسول اللہ علیہ الصلوۃ والسلام ٲسۍ اکثر منٛگان، یا مقلب القلوب، اے دلن ہٕنٛدِ پھیرناون والہِ، میون دل تھاو ثابت قدم کتھ پٮ۪ٹھ؟ دینس پٮ۪ٹھ۔ کُس اوس منٛگان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِہُنٛد ہیوٗ دِلہِ مُبارک آسیا کٲنٛسہِ؟ لیکن توتہِ ٲسۍ تِم منٛگان۔ پتہٕ ونان ام سلمہ، مےٚ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ حض چھِو کثرت سان یہِ دعا منٛگان، اتھ کیٛاہ وجہ؟ قال، یا ام سلمہ، فرمووُکھ، اے ام سلمہ، انہ لیس آدمی الا وقلبہ بین اصبعین من اصابع اللہ فمن شاء اقامہ ومن شاء ازاغہ، او کما قال علیہ الصلوۃ والسلام۔ فرموہس، اے ام سلمہ، چھُنہٕ انسانس، یعنی کانٛہہ تہِ انسان، مگر تٔمۍ سُنٛد دِل چھُ اللہ تعالیٰ سٕنٛدٮ۪ن دۄن انگشتہٕ مُبارکن درمیان، ییٚمِس سُہ یژھِ سیوٚد تھاوٮ۪س، ییٚمِس یژھِ ہوٚل کرٮ۪س۔ اس لیے توے چھُس رۄبس منٛگان، رۄبا میون دِل مُبارک تھٲیزِ کیٛاہ؟ ثابت قدم کتھ پٮ۪ٹھ؟ دیٖنس پٮ۪ٹھ۔ تۄہہِ سمجھ یِوان؟ تۄہہِ کوٚروٕ میٲنِس اتھس پٮ۪ٹھ غور و فکر؟ بہٕ اوسُس نا ہاوان ایکشن۔ مےٚ کیٛاہ کوٚر؟ مےٚ تھوٚو نا یُتھُے مےٚ ووٚن نا، سٲنۍ دِل چھِ اللہ تعالیٰ سٕنٛدٮ۪ن انگشتہٕ مُبارکن منٛز۔ مےٚ کتہِ تھوٚو اتھ؟ پتھر۔ امہِ ساتہٕ چھَنہٕ ایکشن آسان ہاوٕنۍ۔ کیٛازِ؟ امہِ سۭتۍ چھَنہ گژھان، یعنی اگر نہٕ بُتھمٮ۪ن فہم آسہِ کِہیٖنۍ، تِم وَنان شاید چھُ رۄبس کیٛاہ؟ سانے ہی چھِ انگشتہٕ مُبارک۔ رۄبس چھِ دستہِ مُبارک، رۄبس چھِ انگشتہٕ مُبارک، لیکن تِم چھِنہٕ مخلوٗقس ہی کِہیٖنۍ۔ کِتھۍ چھِس؟ سُہ زانہِ اللہ تعالیٰ، مگر چھِس۔ کیٛازِ رۄبن کوٚر بیان، رسول اللہ علیہ الصلوۃ والسلام کوٚر بیان، لیکن أسۍ چھِنہٕ کیفیت زانان، توے چھُ حِس تھاوُن أکِس اِنسانس۔ یہِ توٚرا فِکرِ وۄنۍ؟ کیٛاہ ٲسۍ منٛگان اکثر رسول اللہ علیہ الصلوۃ والسلام؟ یا مقلب القلوب ثبت قلبی علی۔ گوٚو، اَسہِ کیٛاہ ووٚن؟ یعنی دوٚیِم فٲیدٕ چھِ أسۍ پَران، فتنہٕ ہسا چھِ حملہٕ آور کَتھ پٮ۪ٹھ گژھان؟ دِلس پٮ۪ٹھ۔ اس لیے دِلُک کیٛاہ چھُ کَرُن؟ دِلس چھُ زبردست خیال تھاوُن، یہِ دُعا گژھِ کثرت سان پَرُن۔ کُس دُعا؟ کَرُن، پَرُن نہٕ کینٛہہ، بلکہِ کیٛاہ؟ کَرُن، سمجھُن بہٕ کیٛاہ چھُس رۄبس منٛگان۔ اور أسۍ چھِ وٕچھان کہِ ابن القیم فرماوان، ابن القیم رحمۃ اللہ علیہ فرماوان اعلام الموقعینس منٛز، اعلام الموقعین چھِ ابن القیم صٲبنہِ کِتاب، تتھ چھِ ہٮ۪کان پٔرِتھ اعلام الموقعین تہِ تہٕ اعلام الموقعین تہِ، دۄنوَے چھِ صحیح۔ فرماوان، ان العبد لا يستغني عن تثبيت الله له طرفة عين۔ ونان بندٕ نسا چھُنہٕ بے نیاز أکِس ژیٚہِس تہِ، ییٖتِس کالس اکھ انسان چھُنہ أچھ اکہِ لٹہِ وٹان یِتھ پٲٹھۍ، ونان ییٖتِس کالس تہِ چھُنہٕ اکھ نفر بے نیاز ییٚمہِ نِش کہِ رۄب تھایہِ أمِس ثابت قدم۔ یعنی کانٛہہ نفر ونہِ، بہٕ ہسا أکِس سیکنڈس روزٕ بہٕ پانے ثابت قدم، نہ کِہیٖنۍ روزِ نہٕ۔ أمِس چھُ أکِس ژیٚہِس منٛز گژھِ أمِس رۄب تھاوُن ثابت قدم، تیٚلے روزِ۔ پتہٕ فرماوان ونان، فَإِن لَمْ يُثَبِّتْهُ وَإِلَّا زَالَتْ سَمَاءُ إِيمَانِهِ وَأَرْضُهُ عَنْ مَكَانِهِ۔ اگر نہٕ أمِس رۄب ثابت قدم تھاوِ، اگر نہٕ أمِس رۄب دِلس تھاوِ ٹھٔہرٲوِتھ أکِس اِنسانس، ونان أمۍ سٕنٛدِ ایٖمانُک آسمان تہٕ زٔمیٖن گژھِ درہم برہم۔ یِتھ پٲٹھۍ قیامت یی نا، قیامتہٕ وِزِ کیٛاہ گژھِ؟ سورُے نظام گژھِ نا درہم برہم۔ تِتھے پٲٹھۍ گژھِ أمۍ سٕنٛدِ ایٖمانُک آسمان تہٕ زٔمیٖن درہم برہم، اگر أمِس أکِس ژیٚہِس رۄب پنُن یہِ تثبیٖت ہٹاوِ، رۄبن اگر أمِس دِل تھاوِ ثابت۔ تَوَے یعنی کانٛہہ نفر وَنہِ، مےٚ چھُنہٕ ضوٚرتھٕے، وَلہٕ منٛگو یِتھے پٲٹھۍ، یا مقلب القلوب ثبت قلبی علی دینک، دھیان آسٮ۪م ہُپٲرۍ، منٛگہٕ نٮ۪مازِ منٛز اہدنا الصراط المستقیم، یہِ وَنہِ مےٚ کَتھ چھُ ضوٚرتھ، مےٚ چھِ پَتہ وۄنۍ سورُے، بہٕ چھُس فیس بُکَس پٮ۪ٹھ سٔرٕچ کَران، گوٗگلَس پٮ۪ٹھ سٔرٕچ کَران۔ نہ، یہِ ٲسۍتَن خبر کوٗتاہ علمَس منٛز راسِخ، عملہِ منٛز راسِخ، أمِس چھُ ہمیشہِ چھُ یہِ محتاج رۄبہٕ سٕنٛدِ ہدایتُک، اور رۄب گوٚژھ أمِس دِل تھاوُن ٹھٔہرٲوِتھ۔ اللہ تعالیٰ تھٲوِن سٲنۍ دِل تہِ ایٖمانَس پٮ۪ٹھ ٹھٔہرٲوِتھ۔ آمین یا رب العالمین۔ گوٚو سمجھ؟ یہِ اوس نا دوٚیِم فٲیدٕ؟ دوٚیِم فٲیدٕ آو نا سمجھ؟ دوٚیِم کیٛاہ فٲیدٕ اوس؟ کہِ فتنہٕ یِم آسان چھِ، شُبہات یِم آسان چھِ، بدعات یِم آسان چھِ، غلط عقائد آسان چھِ، یِم چھِ کتھ پٮ۪ٹھ کران حملہٕ؟ دِلس۔ اس لیے چھِ دِلس حفاظت کرٕنۍ۔ توے سانٮ۪ن سلفن نِش ییٚلہِ کانٛہہ اوس نا گژھان، بدعتیو منٛز کانٛہہ شخص، یِم بدعتٕچ دعوت ٲسۍ دِوان، ونان ٲسۍ امام مالک صٲبس یا باقین سلفن، ووٚنُس، ہے، بہٕ بوزناوہے ژےٚ آیت اکھ۔ تٔمۍ ووٚنُس، بہٕ کرٕ ہے کتھ اکھ۔ تٔمۍ ووٚنُس، أڑ کتھ تہِ بوزے نہٕ۔ اکھ کٔمۍ ووٚن، بہٕ بوزے نہٕ أڑ تہِ؟ پتہٕ ٲسۍ ونان، دِل ہسا چھِ کمزور۔ دِل کیٛاہ چھِ؟ اس لیے ژٕ ونکھ کانٛہہ، اگر ژٕ قرآنٕچ آیت تہِ پرکھ، ژٕ پرکھ سُہ تِتھ پٲٹھۍ، سُہ تفسیٖرا ونہس، یُس نہٕ پتہٕ مےٚ دِلہٕ منٛز نیرِ۔ تِمن ٲس نہ اہمیت پتہ ایٖمانٕچ۔ أسۍ چھِ پنُن ایٖمان خطرس منٛز ترٛاوان، ونان، ولہٕ وٕچھو، أسۍ چھِ نا یوٗٹیوٗبس پٮ۪ٹھ کانٛہہ ویٖڈیو، ولہٕ وٕچھو یہِ تہِ، وٕچھو یہِ تہِ کیٛاہ چھُ ونان۔ سُہ ٲسۍتن ایتھیسٹ، سُہ ٲسۍتن کمیونسٹ، سُہ ٲسۍتن بدل کینٛہہ بلاے، یہِ کیٛاہ چھُ ونان؟ ونان، یہِ تہِ بوزٕ بہٕ۔ أمِس چھَنہٕ پَیی آسان کہِ اَمہِ سۭتۍ کیٛاہ چھُ أمۍ سٕنٛدِس دِلس گژھان۔ سانٮ۪ن سلفن ٲس پننہِ دِلٕچ اور پننہِ ایٖمانٕچ فِکر آسان۔ اگر أسۍ سلفی چھِ، سلفن ہٕنٛدِس منہجس پٮ۪ٹھ پکن وٲلۍ چھِ، تیٚلہِ گژھِ اَسہِ تہِ پننٮ۪ن دِلن ہٕنٛز فِکر، تیٚلہِ چھِ پننِس دِلس زبردست خیال تھاوُن۔ چھا ٹھیٖک؟ ترٛیٚیِم فٲیدٕ چھُ تران فِکرِ۔ وۄنۍ چھِ گُتٕلۍ فٲیدٕ، ہا؟ مےٚ باسان، اَسہِ لگہِ 10 بجن تام۔ مےٚ تھوٚو جمع بین الصلاتین کٔرِتھ، مغرب تہٕ عشاء۔ اس لیے ییٚلہِ أسۍ مۄکلاوو پروگرام، بہٕ نیرٕ، تُہۍ پٔرِو پتہٕ عشاء، چھُنہ ٹھیٖک؟ انشاءاللہ۔ ترٛیٚیِم فٲیدٕ چھُ تران فِکرِ، یہِ بوٗزِو۔ وَنان، العدد الكثير على رأي من الآراء لا يدل على صدقه۔ وَنان، اگر أکِس رایہِ پٮ۪ٹھ کثیٖر تعداد آسہِ لُکن ہُنٛد، یہِ چھُنہٕ دلالت کران اتھ رایہِ کِس پوٚز آسنس پٮ۪ٹھ۔ یِم ٲسۍ نا واریاہ جماعت۔ یہِ چھُنہٕ، یعنی کانٛہہ جماعت اگر آسہِ نا بٔڑ جماعت کُنہِ غلط رایہِ پٮ۪ٹھ، یہِ چھُنہٕ اَمہِ کِس صحیح آسنس پٮ۪ٹھ دلالت کران، تیٚلہِ آسن نا یِم تہِ صحیح۔ تیٚلہِ کتہِ بوزِ ہا یزید الفقیر، کتہِ بوزِ ہا، وَنہِ ہا، أسۍ ہے چھِ واریاہ، أسۍ کتہِ ہٮ۪کو غلط ٲسِتھ؟ کانٛہہ چھُنہ دھوکہٕ کھٮ۪وان اَمے سۭتۍ، أسۍ چھِ بٔڑ جماعت، اس لیے أسۍ ہٮ۪کو نہٕ غلط ٲسِتھ۔ نہ، کثیٖر عدد یُس چھُ، سُہ چھُنہٕ ضامن کمیُک؟ صحیح آسنُک۔ ہیٚکہِ تہِ ٲسِتھ، لیکن ضروٗری چھُنہٕ۔ کیٛازِ بیٚیہِ چھِ أسۍ وٕچھان قرآنس منٛز چھِ کثرتس کیٛاہ آمٕژ اکثر کرنہٕ، کیٛاہ؟ مذمتٕے آمٕژ کرنہٕ۔ چھا ٹھیٖک؟ اس لیے آوا سمجھ؟ یعنی کثرت ہیٚکہِ ٲسِتھ حقس پٮ۪ٹھ تہِ، لیکن ضروٗری چھُنہٕ۔ یہِ چھُ اَسہِ، یہِ حدیث چھُ اَسہِ، یہِ روایت چھِ اَسہِ دلیل کہِ یِم ٲسۍ کثیٖر۔ کیٛازِ أمۍ کیٛاہ ووٚن؟ أسۍ ہسا ٲسۍ عصابة ذوی عدد، یعنی واریاہ تعدادس منٛز، لیکن یِم کیٛاہ ٲسۍ؟ گمرٲہی پٮ۪ٹھ۔ وۄنۍ کانٛہہ نفر وٕچھِ بٔڑِس کُنہِ جماعتس، یہِ وَنہِ، یِمے چھِ ٹھیٖک، یہِ آسہِ کالہٕ أکِس جماعتس سۭتۍ روزان صُبحٲے، بیٚیِس جماعتس کتھ بُنیادس پٮ۪ٹھ؟ یِم ٲسۍ کالہٕ 100، یِم گٔے 101، یِم گٔے 102، نہ، یِتھ پٲٹھۍ چھُنہٕ۔ امام مالک صٲبس نِش آو نا اکھ شخص، ووٚنُس، اے امام مالک صٲب، مےٚ سۭتۍ کرکھٕ مناظرٕ۔ تٔمۍ ووٚنُس پتہٕ، ووٚنُس، اگر ژٕ زینکھ، بہٕ پکے ژےٚ پتہٕ پتہٕ۔ اگر بہٕ زینہٕ، ژٕ پککھ مےٚ پتہٕ پتہٕ۔ ووٚنُس پتہٕ۔ ووٚنُس، اگر پتہٕ بیٛاکھ نفر آو، ووٚنُس، پتہٕ کرو أسۍ تٔمِس سۭتۍ مناظرٕ۔ اگر سُہ زینہِ، تیٚلہِ پکو کیٛاہ؟ أسۍ تٔمِس پتہٕ پتہٕ۔ اگر أسۍ زینو، تیٚلہِ پکہِ کیٛاہ؟ سُہ اَسہِ پتہٕ پتہٕ۔ ووٚنُس، ژےٚ چھُے دیٖن روومُت، اس لیے ژٕ ژھانٛڈ سُہ کتہِ چھُ، مےٚ چھُنہٕ روومُت۔ تۄہہِ سمجھ یِوان؟ گوٚو ییٚلہِ أسۍ علمہٕ کِس بُنیادس پٮ۪ٹھ حقس پٮ۪ٹھ آسو آمٕتۍ، پتہٕ چھُنہٕ أمِس یہِ وٕچھنہٕ پوٚتُس کینٛہہ کہِ کثرت اور قلت چھُنہٕ یہِ وٕچھان۔ اگر یہِ حقس پٮ۪ٹھ کُنُے زوٚن تہِ آسہِ، مگر گۄڈٕ گوٚژھ نا سُہ حقس پٮ۪ٹھ آسُن۔ أمِس چھُنہٕ قلت وحشتس منٛز ترٛاوان کِہیٖنۍ تہِ۔ یہِ آوا سمجھ یہِ فٲیدٕ؟ سخ ما چھُس بہٕ ونان؟ بہٕ ما چھُس کران تیز تیز ونان؟ مطلب تیز، مطلب تیز تیز ما چھُس ونان؟ ژوٗرِم ژوٗرِم چھُ تران فِکرِ، ونان، مدى اغترار الإنسان بباطله حتى يعزم على نشره في الآخرين۔ ونان، تُہۍ وٕچھِو، انسان کوٗتاہ چھُ پننہِ باطل سۭتۍ کُنہِ ساتہٕ دھوکہٕ کھٮ۪وان۔ تیوٗتاہ چھُ آسان أمِس پتہ، بہٕ چھُس حقس پٮ۪ٹھ، یہِ چھُ ونان، بہٕ پھٔہلاوٕ یہِ باقین تہِ۔ یِتھ پٲٹھۍ یِمو یزید الفقیٖر صٲبن کیٛاہ ووٚن، رضی اللہ، رحمہ اللہ، ووٚنُن، اَسہِ کوٚر فٲصلہٕ کہِ یہِ وَنو أسۍ یہِ راے کَمن؟ باقین۔ گوٚو یوٗتاہ چھُ، یعنی کُنہِ ساتہٕ چھُ یہِ باطل سۭتۍ یوٗتاہ دھوکہٕ کھٮ۪وان، یہِ کیٛاہ چھُ؟ یہِ چھُنہٕ پانے یوت اَتھ پٮ۪ٹھ عمل کران کینٛہہ، یہِ وَنان، یہِ وَنہٕ بہٕ باقین تہِ۔ أزکِس دورس منٛز بہٕ کھُلاوٕ یوٗٹیوٗب چینل تہِ، بہٕ وَنہٕ کیٛاہ یہِ؟ باقین تہِ۔ اور یِم تَنہٕ پٮ۪ٹھ سٲری علماء ٲسۍ، بہٕ وَنہٕ تِمن سارنٕے، تُہۍ ٲسِو تَنہٕ پٮ۪ٹھ ڈٔلمٕتۍ۔ مےٚ ہسا آو حق سمجھ۔ مےٚ ہسا چھِ پتہ کہِ صحابن چھُ طعن کرُن، نعوذ باللہ من ذالک، چھُنہ؟ اور یِم چھِس کران فالو بۄن کَنہِ، زبردست، ڈیمیج ہیز بین ڈن، اور باقٕے چھِنہ وَنان۔ تۄہہِ سمجھ یِوان؟ گوٚو یہِ کیٛاہ چھُ تران فِکرِ؟ یعنی یُس یہِ باطل آسان چھُ، اَمہِ سۭتۍ کوٗتاہ دھوکہٕ چھُ کُنہِ ساتہٕ کانٛہہ اِنسان کھٮ۪وان۔ یہِ چھُنہٕ عملٕے یوت پانہٕ کران اَتھ پٮ۪ٹھ کینٛہہ، بلکہِ یہِ چھُ عزم کران، مےٚ چھُ یہِ باقین تام تہِ واتناوُن۔ تۄہہِ سمجھ یِوان؟ گوٚو یہِ توٚر پوٗنٛژِم فٲیدٕ فِکرِ۔ اور شیٚیِم وَنان، اچھا، پوٗنٛژِم، یہِ اوس ژوٗرِم، پوٗنٛژِم، تأثر كثير من الناس بالآراء الباطلة۔ وَنان، واریاہ لُکھ چھِ باطل رایو سۭتۍ کیٛاہ؟ مُتٲثِر گژھان۔ واریاہ لُکھ چھِ گژھان تہِ، اس لیے کانٛہہ نفر گژھِ نہٕ وَنُن، یا اگر یہِ غلط آسہِ ہا، ییٖتیٛاہ کَتہِ مانہٕ تیٚلہِ أمۍ سُنٛد؟ ییٚتہِ توٚر فِکرِ کہِ بٔڑ جماعت تہِ گژھِ کُنہِ ساتہٕ مُتٲثِر۔ کیٛازِ؟ یِمو ٲس بٔڑ جماعت بنیمٕژ۔ گوٚو لُکن ہُنٛد کٲنٛسہِ ہُنٛد مانُن، لُکن کٲنٛسہِ فالو کرُن، سبسکرائب کرُن اور باقٕے شیئر کرُن، یہِ چھُنہٕ أمۍ سٕنٛدِس حقس پٮ۪ٹھ آسنٕچ دٔلیٖل۔ کانٛہہ نفر وَنہِ نہ، اگر یہِ غلط آسہِ ہا وَنان، تیٚلہِ کَتہِ پَکہٕ ہن أمِس پتہٕ پتہٕ ییٖتیٛاہ لوٗکھ؟ دجالس پتہٕ پتہٕ آسن نہ لوٗکھ؟ تیٚلہِ چھا سُہ حقس پٮ۪ٹھ؟ اس لیے چھُنہٕ، گوٚو اس لیے اَتہِ تران فِکرِ، کُنہِ ساتہٕ چھِ باطل سۭتۍ واریاہ لُکھ مُتٲثِر گژھان۔ کیٛازِ کُنہِ ساتہٕ چھُ یہِ باطل پرست کیٛاہ چھُ آسان؟ یہِ چھُ آسان چرب زبان۔ یہِ چھُ چرب زبٲنی ذٔریعہٕ کیٛاہ پنُن باطل پھٔہلاوان۔ أمِس چھُ آسان پتہ، أمِس چھُ لُکن ہُنٛد نبض آسان روٚٹمُت، أمِس چھِ پتہ کہِ لُکن کیٛاہ چھُ ضروٗرت۔ کانٛہہ نفر چھُ وٕچھان، یہِ چھُ وٕچھان نوجوانن، یہِ چھُ وَنان، یہِ ما چھِ یژھان غٲر محرم کورٮ۪ن سۭتۍ اتھٕ واس کرُن، یہِ چھُ تِمن وَنان، یہِ چھُ جٲیز، یہِ ہسا چھُ حدیث ضعیف۔ مثال، تۄہہِ سمجھ یِوان، أمِس کیٛاہ چھُ آسان؟ سٲری نوجوان کیٛاہ گژھان وَنان؟ یِہوٚے چھُ ٹھیٖک۔ یہِ چھُ وَنان، غٲر محرم کورٮ۪ن سۭتۍ کیٛاہ کٔرِو؟ اتھٕ واس۔ أمِس چھُ آسان پتہ، نوجوان آسہِ وٕنکیٚس میوٗزِک بوزان، یہِ وَنان، پرواے چھُنہٕ کِہیٖنۍ، میوٗزِک چھُنہٕ حرام، سُہ ہسا گوٚو ہُہ فحش میوٗزِک یُس آسہِ، سُہ ہٮ۪کو باقٕے بوٗزِتھ۔ چھُنہ وَنان، أمِس چھُ آسان نبض یِمن روٚٹمُت۔ یہِ آسان نرمی سان باطل پنُن پھٔہلاوان۔ ہُم آسان وَنان، ہے، وٕچھ سا زبان کیٛاہ مٔدٕر چھِ أمِس۔ نتہٕ گٔے ہُم، یِم چھِ تیزر کران۔ چھُنہ ٹھیٖک؟ گوٚو اس لیے غرض چھُ، اَسہِ کیٛاہ توٚر فِکرِ؟ کُنہِ ساتہٕ چھِ واریاہ لُکھ باطلہٕ سۭتۍ مُتٲثِر گژھان۔ گوٚو اس لیے أسۍ گژھو نہٕ دھوکھس منٛز پیٚنۍ، ہے، یِم ہسا چھِ، تیٚلہِ کیٛازِ گژھان مُتٲثِر ییٖتیٛاہ چیٖز؟ گوٚو اکھ اِنسان گوٚژھ وٕچھُن کہِ حق چھا، منہج السلف چھا، قرآن سُنتُک فہم چھا صحیح، یِتھ پٲٹھۍ صحابہ تابعین، اتباع تابعینن اوس، تیٚلہِ مانو، نتہٕ نہٕ۔ کثیر تعدادُک مُتٲثِر گژھُن، یہِ چھَنہٕ حقس پٮ۪ٹھ آسنٕچ دٔلیٖل کِہیٖنۍ۔ یہِ چھا اَمہِ طرح سمجھ یِوان کِنہٕ کِہیٖنۍ؟ کانٛہہ فٲیدٕ ما ووٚن مےٚ وُنہِ اورٕ یورٕ؟ ٹھیٖک۔ شیٚیِم وَنان، أهل الباطل يعدون باطلهم من أعظم القربات۔ وَنان، یِم باطل پرست چھِنہ آسان، تِم چھِ پَنُن باطل گٔنٛزراوان، وَنان، یہِ چھِ بٔڑ نیک کٲم۔ کیٛازِ؟ مےٚ ووٚن نہ تۄہہِ اوٚتانی، یِمو کیٛاہ ووٚن؟ ییٚلہِ أسۍ حج مۄکلاوو کٔرِتھ، بس پتہٕ کیٛاہ دِمو أسۍ لُکن دعوت؟ حجہِ پتہٕ چھُنہ اکھ اِنسان نیک نیک کامہِ کران، پتہٕ کرٕ بہٕ غریٖبن مدد، پتہٕ کرٕ نہٕ بہٕ فلٲنۍ چیٖز کِہیٖنۍ۔ اتہِ کیٛاہ تران فِکرِ؟ یِم باطل پرست چھِ آسان، یِم چھِ پننِس باطلس نیک کٲم سمجھان۔ بدعتی چھُ پننِس بدعتس کیٛاہ سمجھان؟ نیک کٲم۔ توے چھُ بدعت شیطانس گۄنہو کھۄتہٕ زیادٕ پسند۔ کیٛازِ گۄنہو نِش کرِ یہِ توبہٕ، لیکن بدعت نِش کرِ نہٕ توبہٕ، کیٛازِ چھُ اتھ نیکی آسان سمجھان۔ تۄہہِ سمجھ یِوان؟ یِمو ووٚن حج کٔرِتھ ییٚلہِ أسۍ یِمو، پتہٕ کرو أسۍ فلٲنۍ کٲم۔ یُس پتہٕ پننِس اتھ باطلس نیکی آسہِ سمجھان، سُہ کوٗتاہ مُشکِل چھُ سمجھاوُن۔ اس لیے تٔمِس دعوت دِنہٕ وول کوٗتاہ صبرس گوٚژھ کٲم ہیوٚن۔ گوٚژھ نا ہیوٚن، یعنی یہِ وَنہِ نہٕ أمِس، یِتھ پٲٹھۍ چھُ یہِ، ہاں، كل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار، یہِ چھِ اَسہِ پتہ، یہِ چھُ حدیث۔ لیکن ہُمِس یی نہٕ گۄڈٕنِکسٕے وننس منٛز سمجھ، کیٛازِ؟ تٔمِس چھُ رگن ریشن منٛز ہُہ باطل آسان ژامُت، سُہ چھُ تتھ کیٛاہ آسان سمجھان؟ عبادت، قربت آسان سمجھان، سُہ ونان، امہِ سۭتۍ گژھٕ بہٕ رۄبس۔ تۄہہِ سمجھ یِوان؟ یہِ گوٚو شیٚیِم۔ سٔتِم، یہِ چھُ آمہ، إذا أراد الله هداية العبد هيأ له أسبابها۔ ییٚلہِ اللہ تعالیٰ کٲنٛسہِ بندس چھُ ہدایت یژھان کرُن، اللہ تعالیٰ چھُ تٔمۍ سٕنٛدِ خٲطرٕ اَمِکۍ اسباب مہیا کران۔ انسانس چھِ چویس، یِم تہِ ؤنِو کہِ، یعنی، انسانس چھَنہٕ چویس کِہیٖنۍ، انسانس چھُ اختیار۔ لیکن اللہ تعالیٰ، ییٚلہِ أمِس اخلاص چھُنہ نفرس آسان، ییٚلہِ یہِ اوپن مایِنڈ تھاوَن وول چھُنہ آسان، رۄب چھُ أمِس کیٛاہ کران؟ یعنی، وَتہٕ أمۍ سٕنٛدِ خٲطرٕ کھولان۔ یزید الفقیٖر کپٲرۍ اوٚن اللہ تعالیٰ ہن؟ مدینہ کِنۍ۔ مسجد نبویس منٛز ژاو، اتہِ اوس اچانک جابر رضی اللہ عنہ کیٛاہ ونان؟ یِہوٚے حدیث۔ اچانک چھُنہٕ کانٛہہ چیٖز گژھان، یہِ چھُ رۄبن سورُے آسان کیٛاہ؟ پننِس تدبیٖرس منٛز تھوٚومُت، أمِس چھُ ہدایت کرُن۔ تۄہہِ سمجھ یِوان؟ گوٚو، توے گژھِ رۄبس ونُن، "رۄبا، مےٚ کر ہدایت عطا، ہدایتٕچ وتہٕ کھول میانہِ خٲطرٕ۔" چھُنہ یِہوٚے گژھِ؟ رۄبَس منٛگو أسۍ تہِ دُعا کہِ رۄب کٔرِن اَسہِ ہدایت عطا اور ہدایتٕچ وَتہٕ کٔرِن سانہِ خٲطرٕ آسان۔ رۄب فرماوان، "والذین جاہدوا فینا لنہدینہم سبلنا"۔ یِم سانہِ وَتہِ منٛز محنت کرن، أسۍ چھِ پننہِ وَتہٕ تِہنٛدِ خٲطرٕ کھُلاوان۔ انسانس چھُ سٹرایو کرُن، محنت کرٕنۍ، رۄب کھُلاوِ أمِس، رۄب کرِ أمِس آسٲنی۔ یِتھ پٲٹھۍ یزید الفقیر اوس۔ رۄب کِتھ پٲٹھۍ چھُنہ تران فِکرِ؟ ہدایت کپٲرۍ چھِ اللہ تعالیٰ أمِس کران؟ یعنی تۄہہِ آسنو بوٗزمٕژ پننٮ۪ن بُزرگن نِش سٹوری، مےٚ تہِ چھِ بوٗزمٕژ۔ اوس ونان اکھ شخص، ریسنٹلی بوزان، مےٚ اوس ونان کہِ مےٚ اوس ونان دوس اکھ، فلٲنۍ جایہِ گژھو، بازرِ مسجد گژھو نٮ۪ماز پرنہِ۔ ونان بہٕ گوس نہ، ونان بہٕ اوسُس نہٕ تٔمِس مانان، لیکن اکہِ دۄہ کوٚر تٔمِس، اوس دۄہے دۄہے ونان، حق وننہٕ نِش گژھِ نہٕ اکھ انسان بور گژھُن۔ ونان سُہ اوس مےٚ ونان، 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 تہٕ اکہِ دۄہ نیوٗنس بہٕ تٔمۍ۔ ونان بہٕ گوس تہٕ بس۔ ونان مےٚ ژاو پتہٕ تتہِ کُے چشکہٕ، ہاں، بہٕ درٛاس نہٕ پتہٕ تتہِ واپس۔ یا کانٛہہ نفر ووت لال چوک مثال کے طور پر، أمِس پیٚیہِ اَتہِ کٲم وٲم باقٕے تہٕ یہِ ژاو کَتہِ؟ یُس حظ مرکزی مسجد چھِ اَسہِ، یہِ ژاو اور نٮ۪ماز پرنہِ تہٕ بس، أمۍ ووٚن أتی چھُس، یِہوٚے چھِ صحیح دعوت، أمِس کوٚر یہِ دِلس منٛز گٔے أمِس دٲخل تہٕ أمِس کوٚر اللہ تعالیٰ ہن ہدایت۔ چھُنہ گژھان؟ گوٚو اللہ تعالیٰ چھُ أمِس آسٲنی کران۔ گوٚو تَوَے گژھِ رۄبَس منٛگٕنۍ کہِ رۄب کٔرِنۍ اَسہِ خٲطرٕ تہِ ہدایتچہِ تہِ وَتہٕ آسان۔ آمین یا رب العالمین۔ آو سمجھ تۄہہِ؟ یہِ آو نا سمجھ؟ اور ٲٹھِم چھُ تران فِکرِ، وَنان اہمیت مجالس العلماء، علماہن ہٕنٛدٮ۪ن مجالسن ہٕنٛز اہمیت۔ ییٚلے اَتہِ مسجدِ منٛز جابر بن عبداللہ صٲب اوس درس دِوان، تیٚلے گوٚو نا ہُمِس فٲیدٕ حٲصِل۔ گوٚو مجالس، ییٚلہِ یہِ ژاو، تُہۍ وٕچھِو، یہِ ژاوٕے یوت، یہِ ما بیوٗٹھ زیادٕ کالس، أمۍ بوٗز حدیث، أمِس کوٚر اللہ تعالیٰ ہن خٲر اَتھ۔ چھُنا تۄہہِ سُہ حدیث بوٗزمُت، سُہ چھُ صحیح روایت، تَتھ منٛز چھُ کہِ رۄبہٕ سٕنٛدۍ فرشتہٕ چھِ آسان پھیران زٔمیٖنَس منٛز کہِ کَتہِ آسہِ ذِکرٕچ مجلس، یِہوٚے درس و تدریسٕچ۔ پَتہٕ چھِ تِم کھسان واپس رۄبَس نِش، پَتہٕ چھِ تِم وٕچھان، سُہ چھُ طویل حدیث، پَتہٕ چھِ تِمَن رۄب فرماوان، ہے، ؤنِو سا، رۄبَس چھُنا سورُے پَتہ، تۄہہِ کیٛاہ وٕچھِو؟ اَسہِ حظ وٕچھ فلٲنۍ فلٲنۍ، تَتہِ حظ ٲسۍ ذِکر چلان، تَتہِ حظ ٲسۍ فلٲنۍ لُکھ۔ پَتہٕ وَنان چھِ تِم تٔتھۍ منٛز، تَتہِ حظ اوس اَکھ شخص، سُہ اوس نہٕ اَتہِ اَتھ مجلِس منٛز بِہِتھ کینٛہہ، سُہ اوس نہٕ بوزنہٕ خٲطرٕ آمُت، تٔمِس اوس کیٛاہ تام کٲم۔ سُہ آسہِ ہا کٲنٛسہِ پیاران یا کینٛہہ، تٔمِس آسہِ تٔمِس تٔتھی دیُتمُت ٹایم۔ سُہ اوس نہٕ مگر بوزنہٕ خٲطرٕ آمُت، سُہ اوس أتھی بِہِتھ۔ رۄبَن فرمونکھ، نیٖرِو، تٔمِس تہِ کوٚر مےٚ مغفرت، کیٛازِ یہِ چھِ سۄ مجلس، یُس اَتھ منٛز بیٚہہِ، سُہ نیرِ نہٕ کیٛاہ، ییٚتہِ بدبخت بَنہِ نہٕ سُہ کینٛہہ، سُہ تہِ بَنہِ خۄش بخت۔ نَتہٕ اوس نہٕ سُہ اَمہِ غرضہٕ خٲطرٕ، لیکن سُہ بیوٗٹھ یِمَن رٕتٮ۪ن نفرَن نِش، تٔمِس تہِ کَرِ اللہ تعالیٰ خٲر عطا۔ تۄہہِ سمجھ یِوان؟ گوٚو، ییٚتٮ۪ن چھِ اَسہِ تران فِکرِ علماہن ہٕنٛدٮ۪ن مجلسن ہٕنٛز اہمیت۔ أمِس کِتھ کٔنۍ گوٚو یہِ ہدایت، ییٚلہِ یہِ علماہن ہٕنٛدٮ۪ن مجلسن منٛز گوٚو؟ وٕچھِو تُہۍ، ییٚلہِ أسۍ یوٗٹیوٗب چھِنہ کھُلاوان، یوٗٹیوٗب کھُلاوِ یہِ، اگر یہِ کھُلاوِ کانٛہہ تہِ چینل، تۄہہِ کیٛاہ چھُو چینلہِ ناو؟ تۄہہِ حظ؟ توحید فلیکس چھُ أمِس ناو، یا صدائے حق چھِ اَسہِ پرٛٲنۍ چینل، چھَنہ؟ اللہ تعالیٰ کٔرِنۍ یِمن دۄنوٕنی برکت عطا، یِمن تہِ کٔرِنۍ اللہ تعالیٰ عمرِ منٛز برکت عطا، بیٚیہِ اخلاص تھٲوِنۍ یِمن۔ یِم چھِ آسان، یِمن ما چھُ کانٛہہ زانان، یِم چھِنہٕ کیمراہَس برونٛٹھ کُن یِوان۔ کیمراہَس برونٛٹھ کَنہِ یُس آسہِ نا، تٔمِس نِش چھُ زیادٕ خطرٕ، چھُنہ ریاکٲری ہُنٛد، یِمن ما چھُ زانان کانٛہہ، یِمن چھُ مگر رۄب زانان۔ اس لیے یِم گژھن کیٛاہ، اَتھ منٛز دعوتَس منٛز گژھن اکھ أکِس سپورٹ کَرٕنۍ، چھُنہ؟ کُنہِ ساتہٕ چھُ آسان کانٛہہ وَنان بیٚیِس، وۄنۍ چھِ بہٕ دِمے نہٕ تُلنہٕ کِہیٖنۍ۔ نَتہٕ چھُنہ دۄنوٕنی کُنی غرض آسان، چاہے یِم آسن ہُم آسن، یِمن کیٛاہ چھُ غرض؟ لُکن تام واتہِ۔ چھُنہ میسیج؟ گوٚو اس لیے اگر نہٕ کُنہِ ساتہٕ، اگر بیٹری کٲنٛسہِ ڈاوُن گٔے مثال کے طور پر، ہُہ وَنہِ، ہُہ گژھِ أنٛدرٕ کِنۍ خۄش، آز گٔے أمِس بیٹری ڈاوُن۔ یہِ گوٚژھ گژھُن غمگیٖن کہِ أمِس گٔژھ نہٕ بیٹری گژھٕنۍ ڈاوُن۔ یوٗتاہ گژھِ اَسہِ پانہٕ ؤنۍ۔ یِتھ پٲٹھۍ باطل وٲلۍ چھِ کران پننِس باطلس پٮ۪ٹھ۔ یہِ حظ یہِ چھِنہ کران تِم پانہٕ ؤنۍ مدد۔ کیٛاہ چھِ أسۍ وَنان، یُتھُے تُہۍ کھُلاوان چھِو نا کانٛہہ چینل، وۄنۍ چھُ پٮ۪ٹھٕ کَنۍ آسان چلان مولوی صٲبُن درس، زَن بوٗزِو تُہۍ ویٖری صٲبُن، بوٗزِو تُہۍ زَن پروگرام۔ بۄنہٕ کَنۍ آسان تَتھ آمٕتۍ فِلمہٕ، ڈرامہ، فلٲنۍ چیٖز، اَتہِ چھَنہٕ گارنٹی۔ لیکن ییٚلہِ تُہۍ مسجدِ منٛز گٔژھِو، اَتہِ آسہِ مثال کے طور پر ویٖری صٲبُن یہِ پروگرام چلان، اَتہِ ما چھُ بدل کینٛہہ؟ اَتہِ ما لَگہِ ایڈوَرٹایز منٛز؟ اَتہِ چھُ سیوٚدُے بوزان تُہۍ ویٖری صٲب۔ گوٚو یِہوٚے چھُ فٲیدٕ۔ بیٚیہِ چھُ رۄب سٕنٛز رحمت اور باقٕے، بیٚیہِ چھُ تمام فتنو نِش اَکھ اِنسان محفوٗظ۔ گوٚو یِہوٚے چھُ اہمیت یا باقٕے علماء، مےٚ دِژ ویٖری صٲبٕنۍ ایگزامپل، یِم سٲنۍ بٔڑۍ بٔڑۍ باقٕے علماء چھِ۔ حسن بصری صٲب اوس فرماوان، فرماوان اوس، "الدنيا كلها ظلمة"، وَنان دُنیا چھُ سورُے اَنہِ گوٚٹ، "إلا مجالس العلماء"، سوائے علماہن ہٕنٛدۍ مجلس، گاش چھُ تٔتھۍ، روشنی چھِ تٔتھۍ، باقٕے چھُ سورُے اَنہِ گوٚٹ۔ یہِ چھُ اَنان ابن عبد البر صٲب جامع بیان العلم و فضلہ، تٔتھۍ کِتابہِ منٛز 199 نمبر روایت۔ سہل ابن عبداللہ التستری اوس فرماوان رحمۃ اللہ علیہ سانیو سلفو منٛز، وَنان، "من أراد النظر إلى مجالس الأنبياء"، یعنی یُس یژھان آسہِ بہٕ وٕچھِ ہا انبیاہن ہٕنٛز مجلس، "فلينظر إلى مجالس العلماء"، سُہ وٕچھِن علماہن ہٕنٛز مجالس۔ تِم کم علماء آسن؟ یِم پٔزۍ پٲٹھۍ علماء آسن۔ وَنان ییٚمِس غرض آسہِ بہٕ وٕچھِ ہا انبیاہن ہٕنٛز مجالس، وۄنۍ ما ہیٚکہِ وٕچھِتھ؟ وَنان سُہ وٕچھِن علماہن ہٕنٛز مجالس۔ ابن القیم وَنان کیٛازِ؟ وَنان، "هذا لأن العلماء خلفاء الرسل في أممهم"۔ کیٛازِ علماء یِم آسان چھِ، تِم چھِ پیغمبر سٕنٛدۍ خلیفہٕ آسان تٔمۍ سٕنٛدِس اُمتس منٛز۔ توے اگر نہٕ وۄنۍ پیغمبر صٲبس یہِ ہیٚکہِ وٕچھِتھ، یہِ وٕچھِن وۄنۍ علماہن ہٕنٛدۍ مجلس، کیازِ تِم چھِ سۄے وراثت بٲگراوان یۄس رسول اللہ علیہ الصلوۃ والسلام پتھ کُن ترٲو۔ آوا سمجھ؟ اور تُہۍ وٕچھِو علماہن کیٛاہ اوس پانہٕ ؤنۍ آسان سُہ ربط پانہٕ ؤنۍ، اور علماہن ہٕنٛدۍ اخلاق۔ ونان امام احمد اوس فرماوان، ونان اوس امام احمد، ونان اوس، "ستة أدعو لهم سحرا"، شےٚ شخص چھِ تِم یِمن بہٕ سحرس دعا چھُس کران۔ شےٚ عٲلِم چھِ تِم یِمن کیٛاہ چھُس بہٕ کران؟ سحرس چھُسکھ دعا کران۔ "أحدهم الشافعي"، تِمو منٛز چھُ اکھ امام شافعی۔ تۄہہِ سمجھ یِوان؟ اوس نہٕ یہِ اوس آسان۔ علماء ٲسۍ آسان اکھ أکِس دعا کران، اکھ أکۍ سٕنٛدِ اخلاص خٲطرٕ دعا کران۔ اللہ تعالیٰ کٔرِن اَسہِ تہِ اخلاص عطا، سانٮ۪ن علماہن تہِ کٔرِن اللہ تعالیٰ اخلاص عطا۔ اکھ گوٚو یِتھ پٲٹھۍ ویٖڈیوَس منٛز، بہٕ وَنہٕ سانٮ۪ن علماہن کٔرِن اللہ تعالیٰ اخلاص عطا۔ مےٚ آسہِ پننہِ جایہِ نیت، کانٛہہ نتہٕ کانٛہہ عٲلِم وٕچھِ یہِ ویٖڈیوَس منٛز، سُہ وَنہِ، "وٕچھ سا، أمۍ چھُ دعا کوٚرمُت میانہِ خٲطرٕ تہِ۔" بیٛاکھ گوٚو راتھ کیُتھ وۄتھُن، سجدس منٛز دعا کرُن، "رۄبا، فلٲنۍ عٲلِم چھُ گُتٕج کٲم کران، أمِس کٔرۍزِ عمرِ برکت عطا۔ ہاں، أمِس کٔرۍزِ اخلاصس برکت عطا، أمِس کٔرۍزِ، أمۍ سٕنٛدِس عیالس کٔرۍزِ حفاظت عطا۔" أمِس چھُنہٕ وٕچھان اَمہِ ساتہٕ، لیکن فرشتہٕ چھِ آسان وَنان أمِس، "ژےٚ تہِ کٔرِنَے۔" لیکن أمِس کَتہِ پَژِ دِل، ییٚلہِ أمِس حسد آسہِ، یہِ وَنان، "کیٛازِ کَرٮ۪س دعا؟" اچھا، وَنان امام احمد صٲبُن نیٚچوٗ وَنان عبداللہ، فرماوان، مےٚ ہسا ووٚن پننِس مٲلِس، "أي رجل كان الشافعي؟" امام شافعی کیٛاہ شخصا اوس؟ "فإني سمعتك تكثر من الدعاء له۔" بہٕ ہسا چھُس وٕچھان کثرت سان ژٕ امام شافعی صٲبس کیٛاہ کران؟ دعا کران۔ وَنان تٔمۍ ووٚن، "یا بني"، اے میانہِ گوٚبرٕ، "كان كالشمس للدنيا۔" یِتھ پٲٹھۍ آفتاب چھُنہ آسان، امام شافعی تہِ اوس دُنیاہَس خٲطرٕ آفتابٕکۍ پٲٹھۍ۔ یعنی چھُنہ عٲلِم کیٛاہ چھُ آسان؟ یہِ چھُ آسان آفتاب، یہِ چھُ روشن آسان کران۔ "وكالعافية للناس"، یِتھ پٲٹھۍ لُکن چھُنہ شفا گژھان، تِتھے پٲٹھۍ اوس امام شافعی لُکن خٲطرٕ شفا۔ "فهل لهذين من خلف"، کیٛاہ یِمن ہیٚکیٛاہ بدل کانٛہہ جاے ہیٚکیٛاہ یِہِنٛد رٔٹِتھ؟ آفتابٕچ اور بٮ۪مارٮ۪ن نِش شفہٕچ جاے ہیٚکیٛاہ بیٚیہِ کانٛہہ رٔٹِتھ؟ نہ۔ دوٚپمَس، تَوَے چھُس بہٕ امام شافعی صٲبَس زیادٕ زیادٕ دُعا آسان۔ گوٚو، یہِ چھُ اَسہِ تران فِکرِ۔ کیٛاہ توٚر فِکرِ اَسہِ؟ یعنی اہمیت مجالس العلماء، ہن ہٕنٛدٮ۪ن مجالسن منٛز گژھِ یُن اور علم گژھِ حٲصِل کرُن، کیٛازِ یُس علمٕچ وَتھ کرِ نا، رَٹہِ نا، أسۍ کیٛاہ یژھان؟ أسۍ چھِنا جنت یژھان؟ رسول اللہ علیہ الصلوۃ والسلام فرموو، "من سلك طريقا يلتمس فيه علما سهل الله له به طريقا إلى الجنة۔" یُس سۄ وَتھ رَٹہِ، ییٚمہِ ذٔریعہٕ تٔمِس علم آسہِ رَٹُن، اللہ تعالیٰ بنایہِ أمِس جنتٕچ وَتھ آسان۔ مےٚ نِش اوس اکھ حظ، سُہ چھُ مےٚ دوستٕے، سُہ اوس پرنہِ یِوان۔ تِم ٲسۍ گۄڈٕ 10، مےٚ چھُ واریاہن جاین ووٚنمُت یہِ، تِم ٲسۍ 10 سٹوٗڈنٹ لگ بگ یِوان پرنہِ عربی حظ۔ پتہٕ پوٚر تِمو گۄڈٕنیُک دروس اللغۃ العربیہ تہٕ ہیٚتِن تِم پیٚنۍ وارٕ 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 وارٕ، پتہٕ روٗدۍ تِم ژور۔ پتہٕ یُتھُے تِم دوٚیمِس وٲتۍ نا، پتہٕ روٗد سُے اکھ۔ سُہ چھُ جاب تہِ کران آز، تٔمِس چھِ جیٚمہِ آز ڈیوٹی، اللہ تعالیٰ کٔرِنَس حفاظت، بیٚیہِ أنِنَس جلدی واپس پننِسٕے علاقس منٛز۔ اچھا، سُہ آو نا پوٚتُس، تٔمۍ تہِ پٔرۍ پتہٕ زٕ ژور لیسن۔ پتہٕ اوس سُہ مےٚ وَنان، مےٚ حظ چھُنہٕ وۄنۍ سمجھ یِوان کِہیٖنۍ۔ تٔمۍ ووٚن، مےٚ چھُنہٕ وۄنۍ سمجھ یِوان یہِ کِہیٖنۍ، یہِ چھُ سخ سخ ہیوٚر۔ چھِ آسان ہر کٲنٛسہِ پَنُن پَنُن لیول۔ ووٚنُس، تیٚلہِ کیٛازِ چھُکھ یِوان؟ کر تیٚلہِ چھُٹی۔ توتہِ رۄب گژھِ نا توتہِ رٲضۍ۔ چھُنہ؟ یہِ چھِ کَتھ۔ تٔمِس اوس نہٕ کُنہِ ویٖڈیوَس کھالُن کینٛہہ، تٔمۍ ووٚن مے یہِ۔ یہِ گوٚژھ اَسہِ آسُن کہِ رۄب گژھِ رٲضۍ۔ اَسہِ چھُ معاملہٕ، أسۍ کیٛازِ بِہِتھ یَتھ مسجد منٛز؟ اَسہِ گوٚژھ رۄب رٲضۍ، اَسہِ گوٚژھ اللہ تعالیٰ مغفرت کَرُن۔ اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے مغفرت عطا۔ گوٚو، یہِ کٔژِم فٲیدٕ اوس؟ ٲٹھِم فٲیدٕ۔ سُہ گوٚو کہِ کیٛاہ؟ اہمیت مجالس العلماء، علماء ہن ہٕنٛدٮ۪ن مجالسن ہٕنٛز اہمیت۔ اس لیے ییٚتہِ تہِ بوزان ٲسِو درس چھُ علماء ہن ہُنٛد، آو سمجھ؟ تور گژھِ گژھُن۔ آز کوٗتاہ کانٛہہ نفر چھُ مےٚ وَنان، ہے، مےٚ حظ چھُ ہور، بہٕ گژھٕ ہا ہور معلم پرنہِ، کوٗتاہ کِلوٗمیٖٹر؟ ہے، سُہ چھُ مےٚ دوٗر، کۭتیاہ کِلوٗمیٖٹر؟ 15 کِلوٗمیٖٹر۔ تہٕ سٲنۍ علماء ٲسۍ پٔتِم گژھان کیٛاہ؟ رٮ۪تہٕ رٮ۪تَس ٲسۍ تِم سفر کران اور پتہٕ ٲسۍ تِم اکھ حدیٖث تَتہِ رٹان۔ یہِ چھُ وَنان، مےٚ چھُ 15 کِلوٗمیٖٹر اور بیٚیہِ چھُس نہٕ گژھُن دۄہے دۄہے کینٛہہ۔ کر چھُس گژھُن؟ آتھوارِ دۄہ۔ اور 2.5 گٲنٛٹن، یہِ چھُنہٕ پننہِ زندگی ہٕنٛدِ ہفتٕکۍ 2.5 گٲنٛٹہٕ دِنہٕ خٲطرٕ آسان تیار۔ اللہ تعالیٰ دِیِن اَسہِ علم حٲصِل کرنُک توفیٖق۔ اور نٔوِم چھُ تران فِکرِ، القرآن يفسر بعضه بعضا۔ قرآن چھُ پانسٕے کیٛاہ تفسیٖر؟ اگر کُنہِ جایہِ اکھ آیت آسہِ، بیٛاکھ آیت چھِ اتھ تفسیٖر۔ چھُنہ؟ کُنہِ جایہِ چھُ اللہ تعالیٰ ہن فرمو، وَإِذْ قُلْنَا لِلْمَلَائِكَةِ اسْجُدُوا لِآدَمَ فَسَجَدُوا إِلَّا إِبْلِيسَ۔ ییٚلہِ اَسہِ وٕچھِو تُہۍ، اگر أسۍ یہِ آیت پَرو، ییٚلہِ اَسہِ فرشتن ووٚن کہِ آدم علیہ الصلوۃ والسلامس کٔرِو سجدٕ، تِمو کوٚر ساروی، ابلیسن کوٚر نہٕ۔ اَتہِ کیٛاہ یِوان سمجھ؟ شاید چھُ باسان ابلیس تہِ چھُ فرشتہٕ، کیٛازِ رۄبن کمن دیُت حُکُم؟ فرشتن۔ پتہٕ ووٚنُن ابلیسن کوٚر نہٕ۔ پتہٕ ییٚلہِ أسۍ سورہ کہفس منٛز گژھو، رۄب فرمان، وَكَانَ مِنَ الْجِنِّ۔ سُہ ہسا اوس کمو أنٛدرٕ؟ جِنو۔ اَتہِ توٚر پانے فِکرِ، أمۍ کوٚر نا ہُہ تفسیٖر۔ تۄہہِ سمجھ یِوان؟ گوٚو یِتھَے پٲٹھۍ ییٚلہِ ہُمۍ اوس نا کوٚرمُت استدلال ہُمہِ آیتہِ سۭتۍ، جابر بن عبداللہ صٲبن ووٚن أمِس ہۄ دوٚیِم آیت، ووٚننس، یہِ چھِنہٕ یِژٕے، اَتھ چھُ ہُمو آیتو سۭتۍ تفسیٖر گژھان۔ اور بیٚیہِ کیٛاہ وَنان، والحدیث یفسر القرآن و یبینہ ایضا۔ اور حدیث تہِ چھُ قرآنس کیٛاہ کران؟ تفسیٖر اور وضاحت کران۔ جابر بن عبداللہ صٲبن ووٚن قرآنٕچ آیت تہِ اور بیٚیہِ کیٛاہ ووٚننس؟ حدیث تہِ۔ گوٚو یہِ چھُ تھاوُن اَسہِ یاد۔ قرآنٕچ کانٛہہ آیت تُلو نہٕ أسۍ آیسولیٹڈ، پتہٕ وَنو أسۍ یِم تُلو یِتھ پٲٹھۍ سمجھ۔ مثال، سورہ توبہس منٛز آو وننہٕ، "فاقتلوا المشركين حيث وجدتموهم"۔ ییٚتٮ۪ن تہِ تُہۍ مشرکین لٔبۍوُکھ، مٲرِوُکھ سا۔ چھا تتہِ لیکھِتھ یی؟ یہِ چھُنہ أمۍ تُجہِ کٲنٛسہِ نفرن، ہے، وٕچھ سا، قرآنس منٛز چھُ لیکھِتھ، یِم تہِ غٲر مسلم آسنو، تِم کیٛاہ مٲرِوُکھ؟ یہِ کتہِ چھُ امیُک مطلب؟ یہِ چھُ أکِس کانٹیکسٹس منٛز مکہ کٮ۪ن مشرکن متعلق یِوان وننہٕ، تِمو کوٚر عہد، پھٕٹروو تِمو۔ اور پتہٕ آو وننہٕ جنگ کِس مٲدانس منٛز ییٚلہِ یِمن خلاف لٔڑِو تہٕ تمہِ ساتہٕ۔ یہِ ما چھِ عموٗمی، یِمو کیٛاہ تُج؟ کانٛہہ نفر تُلہِ یِتھے پٲٹھۍ، سُہ وَنہِ أمۍ تُلاو یہِ آسان۔ تَتھ گٔے نا صٲحِب ٲسۍ، ییٚلہِ تٔمِس ووٚن، یۄس وَنان احسان الہی ظہیٖر رحمتہ اللہ علیہ، وَنو أسۍ کہِ أکۍ شخصن، أکۍ عٲلمن ووٚن أکِس نفرس، ووٚنُس، "ہے، نٮ۪ماز پَر، نٮ۪ماز کیٛازِ چھُکھ نہٕ پَران؟" ووٚنُس، "ہے، بہٕ چھُس قرآنس پٮ۪ٹھ عمل کران۔" ووٚنُس، "کِتھ پٲٹھۍ؟" ووٚنُس، "رۄبن فرموو، لا تقربوا الصلاة۔" ووٚنُس، "نٮ۪مازِ قریب تہِ مہٕ یِیِو۔" تٔمۍ ووٚنُس، "ہے، یہِ چھَنہٕ یِژھٕے آیت کینٛہہ، اَتہِ چھُ لیکھِتھ، وأنتم سكارى، ییٚمہِ ساتہٕ تُہۍ کیٛاہ ٲسِو؟ نشہٕ کِس حالتس منٛز ٲسِو، نٮ۪مازِ قریب ییٖزیو نہٕ۔" ووٚنُس، "فی الحال چھُس بہٕ أڑِس ہَنہِ پٮ۪ٹھ عمل۔" تۄہہِ سمجھ یِوان؟ گوٚو اس لیے یِتھ پٲٹھۍ چھُنہٕ کینٛہہ، قرآن چھُ، یعنی پانہٕ ؤنۍ، یعنی اکھ آیت چھِ بیٚیِس تفسیٖر کران اور وضاحت کران۔ اور بیٚیہِ چھُنہٕ یِتھَے پٲٹھۍ کینٛہہ، کانٛہہ وَنہِ، یہِ چھِ یہِ آیت اور یہِ آیت کرِ اَتھ تفسیٖر، نہ، یہِ چھُنہٕ یِتھ پٲٹھۍ۔ یہِ گژھِ اَسہِ پوٗرٕ سلفن نِش ہیٚچھِنۍ، علماء نِش ہیٚچھِنۍ کہِ کۄس آیت چھِ کَتھ تفسیٖر کران۔ نَتہٕ چھُ درٛامُت اکھ نفرا ییٚتہِ سب کانٹِنٮ۪نٛٹسٕے منٛز۔ سُہ چھُ وَنان چھُ، یہِ چھُ مےٚ اَمہِ برونٛٹھ تہِ ووٚنمُت، اللہ تعالیٰ ہن فرموو، "صراط الذين أنعمت"، رۄبا، اَسہِ ہاو تِہِنٛز وَتھ، یِمن پٮ۪ٹھ ژےٚ کیٛاہ کوٚرُتھ؟ انعام کوٚرُتھ۔ چھُنا ٹھیٖک؟ تِم کم چھِ؟ سُہ فرموو پتہٕ رۄبن سورہ نساہس منٛز، "من النبيين والصديقين والشهداء والصالحين"۔ سُہ وَنان، نہ سا، اتھ سا چھِ تفسیٖر کران سورہ بقرہٕچ آیت، "يا بني إسرائيل اذكروا نعمتي التي أنعمت عليكم"۔ اے بنی اسرائیل، کٔرِو تِم نعمت یاد یِم مےٚ تۄہہِ پٮ۪ٹھ انعام کرِ۔ ہُتٮ۪ن کیٛاہ آو؟ "أنعمت عليهم"۔ وَنان تِم ہسا چھِ بنی اسرائیل۔ یعنی أسۍ چھِ رۄبس وَنان، اَسہِ ہاو کٕہٕنٛز وَتھ؟ بنی اسرائیلن ہٕنٛز وَتھ۔ اور پتہٕ وَنان، بنی اسرائیل چھِ أسی۔ یعنی تٔمۍ تہِ کوٚر، تٔمۍ ووٚن، ییٚمہِ آیتہِ کوٚر ہُتھ آیتہِ کیٛاہ؟ تفسیٖر۔ ووٚنُن، "القرآن يفسر بعضه بعضا"، لیکن تٔمۍ کوٚرُے نہٕ یہِ صحیح۔ یہِ چھُنا وٕچھُن گۄڈٕ کۄس آیت کَتھ کَرِ تفسیٖر، نَتہٕ گژھِ نا گڑبڑ۔ اس لیے یہِ چھُ تھاوُن یاد، قرآن چھُ کران تفسیٖر اکھ حصہٕ بیٚیِس حصس، لیکن تَتھ مُتعلِق تہِ چھِ قواعد ضوابط۔ چھا ٹھیٖک؟ یہِ تورا فِکرِ؟ یہِ تورا فِکرِ، یہِ فٲیدٕ اَمہِ تَل؟ تورا فِکرِ کِنہٕ بٔلۍ چھِو وَنان؟ آ، مسجد منٛز کَتہِ ؤنِو تُہۍ بٔلۍ؟ اور دٔہِم فٲیدٕ چھُ تران فِکرِ، وَنان، "ليس كل من يستدل بالقرآن يكون محقا"۔ پرٛٮ۪تھ کانٛہہ سُہ شخص یُس قرآن ذٔریعہٕ استدلال کرِ، یہِ چھُنہٕ ضروٗری کہِ سُہ آسہِ حقس پٮ۪ٹھ۔ قرآن چھُ وَنان، "كلما أرادوا أن يخرجوا منها أعيدوا فيها"۔ قرآن چھِ آیت۔ خوارج یِم درٛاے نا، یِمو ووٚن علی رضی اللہ عنہ، اے علی رضی اللہ عنہ، تُہۍ حض چھِو کٲفِر، نعوذ باللہ من ذلك۔ تِمو کَمہِ سۭتۍ کوٚر استدلال؟ "إن الحكم إلا لله"۔ ووٚنُس، فٲصلہٕ کرِ کُس؟ صرف اللہ تعالیٰ۔ تۄہہِ کیٛازِ بنووُ یہِ فٲصلہٕ ابو موسیٰ اشعری اور عمرو بن العاص رضی اللہ عنہ؟ اس لیے تُہۍ حض گٔیِو کیٛاہ تیٚلہِ؟ استدلال کَمہِ سۭتۍ کوٚرُکھ؟ آیتہِ سۭتۍ۔ توے ووٚنُکھ پوٚتُس علی رضی اللہ عنہ، ووٚنُکھ، "كلمة حق"، تُہٕنٛز کتھ چھِ صحیح، "أريد بها الباطل"، لیکن مراد چھُو کیٛاہ؟ باطل۔ مطلب کوٚڑوس غلط۔ آیت دِژٕو، لیکن اتھ نیرِ نہٕ یہِ مطلب۔ اس لیے چھُ تھاوُن یاد، پرٛٮ۪تھ کانٛہہ شخص یُس قرآنٕچ آیت دی کُنہِ خٲطرٕ، یہِ چھُنہٕ ضروٗری کہِ یہِ کیٛاہ آسہِ حقس پٮ۪ٹھ۔ وٕچھُن چھُ کہِ یہِ چھا پٔزی پٲٹھۍ اتھ خٲطرٕ دٔلیٖل، یِمو چھا سلفو سانیو چھا یِتھے پٲٹھۍ امہِ آیتہِ سۭتۍ استدلال۔ یہِ تورا فِکرِ؟ کٔہِم چھُ تران فِکرِ؟ یہِ چھُ أتھۍ سۭتۍ بیٛاکھ فٲیدٕ وَنان، "أصحاب البدع إنما يتمسكون ببعض ظواهر النصوص وعموماتها ويغفلون عن ضم بعضها إلى بعض"۔ وَنان یِم بدعت پھٔہلاون وٲلۍ لُکھ چھِ آسان، بدعت دیٖنس منٛز قٲیِم کرن وٲلۍ لُکھ چھِ آسان، تِم چھِ کینٛہہ قرآن چہِ آیتہِ یا حدیث رٹان، تمیُک ظٲہِر رٹان، لیکن یِم آیتہِ چھِنہٕ تِم باقین حدیثن سۭتۍ یا باقین آیتن سۭتۍ جوڑان۔ تِم چھِ یِہوٚے اکھ حدیث تُل تِمو، بس ووٚنُکھ امہِ علاوٕ یِتھ پٲٹھۍ سمجھ۔ باقٕے چھِنہٕ وٕچھان یِتھ پٲٹھۍ أمۍ ووٚن۔ أمۍ ووٚن یہِ ووٚنُن ہے، یہِ آیت حض چھِ یِتھ پٲٹھۍ، "كلما أرادوا أن يخرجوا منها أعيدوا فيها"، ییٚلہِ یِم جہنمی آسن نیرُن ہٮ۪وان تہٕ یِم آسن أتھۍ منٛز یِوان لگاونہٕ۔ لیکن بیٚیہِ یہِ چھُنہ رۄب فرماوان شفاعتس مُتعلق، "من ذا الذي يشفع عنده إلا بإذنه"۔ شفاعت چھَنہ، سُفٲرِش چھَنہ۔ گوٚو یِمو تُج اَکٲے آیت، یہِ رلٲوٕکھ نہٕ بیٚیِس آیتہِ سۭتۍ۔ اس لیے چھُ آسان اہل البدعن ہُنٛد عادت چھُ یِہوٚے آسان۔ یِتھ پٲٹھۍ گوٚو، أمِس کیٛاہ اوس؟ یزید الفقیرس اوس یِہوٚے بدعت دٲخل گوٚمُت، اس لیے یہِ اوس استدلال کران کَمہِ ذٔریعہٕ؟ اَڑوٕے آیتو سۭتۍ، باقٕے آیتو اوس اَتھ سۭتۍ جمع کران کِہیٖنۍ۔ یہِ توٚرا فِکرِ یہِ کَمہِ فٲیدٕ؟ یہِ چھُ تفصیٖل طلب تہٕ، لیکن بہرحال یہِ توٚر اَسہِ ییٖژاہ ہن فِکرِ، ہاں؟ اور بہِم، یہِ چھُ اصل فٲیدٕ۔ سُہ وَنان، "صاحب الأدب يوفق للخير"۔ وَنان، یُس ادبہٕ وول شخص آسہِ نا، ادب، ییٚمِس ایٹِکیٹس آسن، تٔمِس چھُ یِوان خٲرُک توفیٖق دِنہٕ۔ تٔمِس کیٛاہ چھُ یِوان دِنہٕ؟ یہِ چھُ یزید الفقیٖر اوس نا رحمتہ اللہ علیہ، اوس أمِس خوارجن ہٕنٛز راے ٲس أمِس دٲخل گٔمٕژ، لیکن ہورٕ کیٛاہ اوس یہِ؟ ادب اوسُس۔ أمۍ کوٚر نہٕ منٛزباگٕے رُکووُن نہٕ درس، اور بیٚیہِ ووٚنُن پتہٕ کیٛاہ ووٚنُس؟ ووٚنُس، "یا صاحب رسول اللہ"۔ کِتھ پٲٹھۍ ووٚنُن ادبہٕ سان؟ اتہِ تران فکرِ، یعنی ادب تہِ چھُ أمِس کیٛاہ گژھان؟ ادبہٕ سۭتۍ تہِ چھُ أمِس رۄب دِوان خٲرُک توفیٖق۔ گوٚو اکھ انسان گوٚژھ ادبہٕ وول آسُن، کُنہِ تہِ جایہِ ٲسِتن۔ وٕنکیٚس چھُنہ درس چلان، اگر کٲنٛسہِ اشکال آسہِ، سُہ تھاوِ کاغذس پٮ۪ٹھ لیکھِتھ، سُہ وَنہِ پوٚتُس۔ یا اگر نہٕ مےٚ فرصت ٲس، بہٕ درٛاس زن جلدی، مےٚ تھوٚو نا گۄڈَے ؤنِتھ، سُہ کرِ فون مےٚ مثال، تۄہہِ حظ ووٚنوٕ یِتھ پٲٹھۍ، مےٚ نہ حظ آو نہٕ یہِ سمجھ کِہیٖنۍ تہِ۔ یہِ چھُنہ ادب؟ نتہٕ وۄتھِ منٛزٕ باغ تُلہِ کرٛٮ۪کہٕ ناد، چاہے کانٛہہ تہِ ٲسۍتن۔ مطلب اگر کانٛہہ کیٛاہ آسہِ، یعنی اگر کانٛہہ باطل پھٔہلاون وول تہِ آسہِ، مثال کے طور پر، کُنہِ جایہِ آسہِ سُہ ونان، أسۍ تُلو نہٕ تتہِ لڑٲے اور باقٕے، تتٮ۪ن تہِ ہٮ۪مو کتھ أسۍ کٲم؟ حکمتس۔ چھا ٹھیٖک؟ گوٚو یہِ چھُ اَسہِ اَتٮ۪ن تران فِکرِ کیٛاہ؟ یعنی صاحب الادب یُس چھُ آسان، أمِس چھُ خٲرُک توفیٖق مِلان۔ اور بیٚیہِ چھُ یہِ دعوتس منٛز تہِ مؤثر گژھان، اَمہِ سۭتۍ چھُ تٲثیٖر پٮ۪وان کتھ منٛز؟ دعوتس منٛز تہِ۔ اور أسۍ چھِ وٕچھان کہِ یوسف ابن الحسین اوس فرماوان رحمۃ اللہ علیہ، ونان اوس، "بالادب تفہم العلم"، ادبہٕ سۭتۍ ہیٚچھکھ ژٕ کیٛاہ؟ علم۔ "وبالعلم یصح لک العمل"، علمہٕ سۭتۍ گژھی چٲنۍ عمل صحیح۔ "وبالعمل تنال الحکمہ"، عمل کرنہٕ سۭتۍ لبکھ ژٕ حکمت۔ "وبالحکمت تفہم الزہد"، حکمت سۭتۍ یی ژےٚ سمجھ زُہد کیٛاہ گوٚو، دُنیا نِش بے رغبتی اختیار کرُن کیٛاہ گوٚو۔ "وتوفق لہ"، اور ژےٚ یی زُہدُک توفیق دِنہٕ۔ "وبالزہد تترک الدنیا"، اور زُہد ییٚلہِ اختیار کرکھ، امہِ سۭتۍ تراوکھ ژٕ دُنیا، مطلب دُنیاہُک محبت روزی نہٕ دِلس منٛز۔ "وبترک الدنیا ترغب فی الآخرہ"، اور دُنیا ترک کرنہٕ ذٔریعہٕ گژھی ژےٚ رغبت کوکُن؟ آخرتس کُن۔ "وبالرغبت فی الآخرۃ تنال رضا اللہ"، ییٚلہِ ٲخرتس کُن رغبت گژھی، ژےٚ گژھی حٲصِل رۄب سٕنٛز رضامندی۔ شروع کتہِ پٮ۪ٹھ گوٚو؟ "بالادب تفہم العلم"، ادبہٕ سۭتۍ ہیٚچھکھ ژٕ علم۔ ییٚلہِ ادب آسی، تیٚلے یی علم۔ گوٚو ییٚتہِ توٚر فِکرِ کہِ ادب، صاحب ادب یُس آسان چھُ، ادبہٕ وول چھُ آسان، تٔمِس چھُ خٲرُک توفیٖق یِوان دِنہٕ۔ یُس ادبہٕ نِش محروٗم آسہِ، سُہ چھُ خٲرٕ نِش تہِ محروٗم گژھان۔ اگر کانٛہہ ادبہٕ سان کرِ سوال کٲنٛسہِ عالمس، مےٚ حظ اوس یِتھ پٲٹھۍ سوال، سُہ وَنہِ تٔمِس کیٛاہ؟ وٲنجہِ سۭتۍ، دِلہٕ سۭتۍ دِیہِ أمِس سُہ جواب۔ لیکن اگر أمِس روب کرِ، ہے، تۄہہِ حظ چھو نہٕ پَیی، پٔرِو، پٔرِو، سُہ وَنہِ تٔمِس 2 مِنٹَن منٛز، ما وَنٮ۪س، بلکہِ بیٚیہِ وَنٮ۪س نہٕ جوابٕے کُنہِ ساتہٕ۔ ٹھیٖک چھا؟ گوٚو صحیح، یہِ تران چھُ اَسہِ فِکرِ۔ 13ہِم، سُہ گوٚو عرض الاشکالات والشبہات علی العلماء۔ اگر اشکالات آسن، شبہات آسن، تِم کرن پیش کمن پٮ۪ٹھ؟ علماہن پٮ۪ٹھ۔ گوٗگلس پٮ۪ٹھ نہٕ، بلکہِ کتھ پٮ۪ٹھ؟ گوٗگلس پٮ۪ٹھ نیرِ کینٛہہ تہِ۔ مطلب، بہٕ کھُلاوٕ یتھ پٮ۪ٹھ زن ہُہ جیمِناے چھُنہ آز آسان، یا ChatGPT چھُ یا باقٕے، بہٕ کھُلاوٕ ChatGPT، تُہۍ پرٛژھِو میٲنِس ChatGPT یس سوال، اور پتہٕ پرٛژھِو پننِس تہِ۔ تۄہہِ دِیِو سُہ بدل جواب، مےٚ دِیہِ بدل جواب۔ کیٛازِ مےٚ چھُنہ تٔمِس ووٚنمُت بہٕ کُس چھُس۔ نہ، اَتھ چھُنہ یِوان، تۄہہِ چھُ پَتہ، اَتھ چھُ یِوان کرنہٕ ڈیٹا پَنُن اینٹر، مطلب، بہٕ ہسا چھُس فلٲنۍ، بہٕ چھُس دعوتٕچ کٲم کران، بہٕ چھُس یہِ میتھڈالجی فالو کران، سُہ دِیہِ مےٚ تَمے حساب جواب۔ تۄہہِ دِیو خبر کیٛاہ، تُہۍ ؤنِو یہِ کیٛاہ دٔلیٖل گٔے۔ وۄنۍ کَتہِ تَرِ تۄہہِ فِکرِ، وۄنۍ کَتہِ چھِ تِم ٹوٗلٕز یِوان کہِ یہِ چھا صحیح جواب کِنہٕ غلط جواب؟ اور ییٚلہِ وۄنۍ فری ؤرجن آسہِ نا ChatGPT، سۄ چھےٚ کُنہِ ساتہٕ گڑبڑ کران۔ تۄہہِ سمجھ یِوان؟ گوٚژھ یہِ اشکالات اور یِم تہِ شبہات آسن، تِم کمن پٮ۪ٹھ کرو پیش؟ علماہن پٮ۪ٹھ۔ آز ہے فون چھُ رۄبن دِتمٕتۍ، فون کرو، اَسہِ حظ بوٗز یِتھ پٲٹھۍ۔ یا اگر کانٛہہ حساس مسلہٕ آسہِ، سُہ گژھِ تٔمِس عٲلمس کوٚتن؟ توٚتتھٕے۔ چھا ٹھیٖک؟ ییٚلہِ یہِ گژھِ، تیٚلے ہیٚچھِ۔ ہُتھ پٲٹھۍ چھُنہٕ، ہُتھ منٛز چھُ پتہٕ فتنسٕے منٛز یہِ پٮ۪وان۔ یہِ چھُ کانٛہہ فتوا آسان، سُہ چھُ عربہٕ کیو علماہو کانٛہہ خاص فتوا آسان تَتہِ کٮ۪ن لُکن دیُتمُت کُنہِ خاص وقتس خٲطرٕ۔ أمِس چھُنہٕ سُہ پَیی آسان، یہِ کَتھ سِنیریوَس منٛز دیُت، یہِ چھُ تُلان سُہ پوٚتُس یَتھ پننِس خٲطرٕ استعمال کران۔ یِم چیٖز چھِنہ سٲری فتوا چھِنہٕ آسان تِتھۍ کینٛہہ، لیکن کانٛہہ فتوا چھُ تیُتھ تہِ آسان۔ نماز، روزٕ، زکوٰۃ، اتھ متعلق یِم مسائل تِم چھِ سیم، لیکن کینٛہہ یِم اِشوٗز آسان چھِ، تتھ منٛز چھِ کیٛاہ آسان؟ یِم لوکل علماء آسان چھِ، یِمن چھُ آسان پرٛژھُن تتھ متعلق۔ تۄہہِ سمجھ یِوان؟ کیٛاہ گوٚو؟ ییٚلہِ اشکالات گژھن اور باقٕے گژھن، گژھُن کمن نِش چھُ؟ علماہن نِش۔ اور علماء کم گٔے؟ یِم علماء چھِ۔ تۄہہِ سمجھ یِوان؟ یِتھَے پٲٹھۍ نہٕ کینٛہہ، مطلب، مثال کے طور پر، میٲنۍ ویٖڈیو تہِ چھِ زن یوٗٹیوٗبس پٮ۪ٹھ، پتہٕ گوٚو، تُہۍ ؤنِو یِہوٚے ہسا چھُنہ کانٛہہ نفر، بہٕ دِمہٕ خطبہٕ کُنہِ جایہِ، درس کُنہِ جایہِ، بس واتن مےٚ فون پوٚتُس، یِتھ پٲٹھۍ باقٕے خطرناک خطرناک مسلہٕ۔ أمِس کمن چھُ پرٛژھُن سُہ؟ علماہن پرٛژھُن۔ اوا سمجھ؟ گوٚو اس لیے اکھ انسان گوٚژھ فرق کرُن علماہن اور دعاتن اور واعظن اور خطیبن، تِمن گوٚژھ اکھ انسان فرق کرُن، ٹھیٖک چھا؟ گوٚو اس لیے اشکالات پنٕنۍ پیش کرٕنۍ کمن؟ علماہن۔ کیازِ یزید الفقیر صٲبن کٔمِس ووٚن پنُن اشکال؟ جابر ابن عبداللہ رضی اللہ عنہ۔ اور 14ہِم، علی الطالب ان یکون قابلا للحق اینما کان۔ طالب علمس پٮ۪ٹھ چھُ لازم سُہ گوٚژھ حق قبوٗل کرُن ییٚتٮ۪ن تہِ أمِس آسہِ حق۔ سُہ گوٚژھ نہٕ متعصب بنُن، تیٚلے لبہِ سُہ حق۔ مگر سُہ گوٚژھ پٔزی پٲٹھۍ حق آسُن۔ چھُنہ سیوٚدُے کتھا؟ یہِ کِتھ کٔنۍ کرِ ٹیسٹ، یہِ چھا حق کِنہٕ کِہیٖنۍ؟ ییٚلہِ یہِ قرآن و سُنت آسہِ اور بیٚیہِ سلف صالحینن ہٕنٛدِس منہجس مُطٲبق آسہِ۔ اگر أمِس کانٛہہ کرِ کانٛہہ راے پیش، مثال کے طور پر، اگر کانٛہہ، تُہۍ بوٗزِو کُنہِ جایہِ کانٛہہ کتھ یوٗٹیوٗبس پٮ۪ٹھ کُنہِ جایہِ، تُہۍ چھِو ونان، خبر ہے، یہِ اوس نہٕ مےٚ تَنہٕ پٮ۪ٹھ بوٗزمُت کِہیٖنۍ۔ تُہۍ کیٛاہ کٔرِو؟ تُہۍ نِیِو یہِ چیٖز کٔمِس نِش؟ پننٮ۪ن علماہن نِش، یِتھ پٲٹھۍ حظ چھُ مسلہٕ۔ یہِ چھِ حظ سلف صالحین ہٕنٛدِس منہجس مُطٲبِق کِنہٕ کِہیٖنۍ؟ اگر تِمو ووٚن ٹھیٖک چھُ، تیٚلہِ کرو عمل۔ اگر تِمو ووٚن بالکل جواب سمجھوکھ یہِ کِتھ پٲٹھۍ چھُ مُخالف، تیٚلہِ کرو نہٕ عمل تتھ پٮ۪ٹھ۔ اس لیے یِم تہِ اشکالات آسن، شبہات آسن، تِم چھِ پیش کرٕنۍ کیٛاہ؟ علماہن نِش۔ اور طالب علم گوٚژھ آسُن، یہِ گوٚژھ نہٕ متعصب آسُن۔ ییٚلہِ تہِ أمِس حق یی پیش کرنہٕ، یُس پٔزۍ پٲٹھۍ حق آسہِ، یہِ گوٚژھ تتھ پٮ۪ٹھ عمل۔ اور 15ہِم ونان، علی العلماء ان یتعاملوا مع السائلین بالرفق۔ علماہن پٮ۪ٹھ چھُ لازم تِم کرن سوال کرن والٮ۪ن سۭتۍ نرمی، تِم یِن نرمی سان پیش۔ جابر بن عبداللہ صٲبن کیٛاہ ووٚن أمِس؟ ڈِسکس کوٚرنس، ووٚنُس، اتقرأ القرآن، قرآن چھُتھ پوٚرمُت، یہِ آیت چھَتھ پٔرمٕژ، روب ما کوٚرنس؟ یہِ ما ووٚنُس دفع گژھ ییٚتٮ۪ن؟ آو سمجھ؟ تُہۍ ؤنِو، تۄہہِ منٛز زن کرِ کانٛہہ سوال، امام مالک صٲبس ییٚلہِ تٔمۍ سوال کوٚر نا تٔمۍ نفرن، ووٚنُس، ہے، الرحمن علی العرش استوى، کیف استوى؟ تٔمۍ ووٚنُن، ؤتھِو، یہِ کٔڑِوُن کیٛاہ؟ نٮ۪بر۔ ووٚنُس، الاستواء معلوم والکیف مجہول، کیٛاہ چھُ؟ والایمان به واجب والسؤال عنه بدعة۔ ووٚنُس نا، استوا چھِ پتہ، کیفیت چھَنہٕ پتہ، اس لیے ایمان چھُ اَنُن واجب، لیکن یہِ حظ یہِ، کیٛاہ چھُ؟ سوال چھُ اَتھ متعلق کرُن، یہِ چھُ بدعت۔ اور پتہٕ ووٚنُکھ، یہِ کٔڑِو سا مسجد منٛزٕ، کانٛہہ وَنہِ نا یِہوٚے، سُہ کیٛازِ کوٚڑُکھ؟ امام مالک رحمۃ اللہ اوس پتہ، یہِ نا چھُنہٕ جواب پرٛژھنہٕ خٲطرٕ آمُت، یہِ چھُ آمُت ڈِبیٹ کرنہٕ خٲطرٕ۔ أمِس چھُ تبٲہی کرنہٕ خٲطرٕ آمُت، أمِس چھُنہٕ ہدایت طلب چھَنہٕ أمِس، تَوَے کوٚڑ۔ تۄہہِ سمجھ یِوان؟ گوٚو نتہٕ چھِ علماء ساروی کھۄتہٕ نرم آسان، رفق آسان چھُ تِمن منٛز۔ آوا سمجھ؟ گوٚو علماہن پزِ، یعنی یِم علماء دعات آسان، دعوت کِس مٲدانس منٛز چھِ نرمی کٲم ہیٚنۍ۔ اور 16ہِم، ٹھیٖک چھا؟ یہِ توٚر نا 15ہِم فِکرِ؟ 16ہِم، الاستدلال علی الخصم بالادلة من المرجع الذي استدل بها ليكون افهم له۔ ونان یُس خصم آسہِ، خصم مطلب گوٚو یُس تۄہہِ مُخالف آسیو کُنہِ چیٖزس منٛز، سُہ کرِ کانٛہہ مسلہٕ پیش، کانٛہہ دٔلیٖل پیش۔ اکھ دِمو تٔمِس أسۍ باقٕے دلائل تہِ، بیٚیہِ دِموس تَمے سورسہٕ پٮ۪ٹھ دلائل ییٚمہِ پٮ۪ٹھ تٔمۍ دِژ۔ أمۍ دِژ قرآن چہِ دلائل، جابر بن عبداللہ صٲبن کیٛاہ ووٚن أمِس؟ قرآن پٮ۪ٹھے واپس جواب، اور پتہٕ ووٚننس حدیث تہِ سۭتۍ۔ کیٛازِ؟ ہُہ چھُ گژھان، سُہ چھُ وَنان، ہے، سُہ وَنہِ ہا اوٚتَن تام، ہے، مےٚ ؤنۍ توتہِ قرآنٕچ آیت، أمۍ ووٚن حدیث، چھُنہ کانٛہہ وَنان، ہے، حالانکہ أسۍ چھِ قرآن حدیث چھِ، یِم چھِ برابر۔ آوا سمجھ؟ لیکن کانٛہہ زَن وَنہِ، لیکن ییٚلہِ أمِس قرآن منٛزَے دِمو اَکھ دٔلیٖل اور پَتہٕ کَروس حدیث تہِ پیش، أمِس یی نہٕ موقعہٕ وَننَس، اس لیے أمِس گژھِ دم، تَمہِ سۭتۍ ہیٚکہِ نہٕ پَتہٕ جواب دِتھ۔ تیٚلے ہٮ۪کو نہٕ أسۍ مگر کٲنٛسہِ یورٕ رہنمٲیی کٔرِتھ جواب دِتھ، ییٚلہِ أسۍ پانہٕ علمَس منٛز راسِخ آسو، أمِس آسہِ نہٕ پَیی۔ آو سمجھ؟ گوٚو اس لیے یہِ چھُ تھاوُن خیال۔ گوٚو، یُس یہِ آسہِ، یعنی، مطلب، یہِ چھُنہ ڈِبیٹ کُس کرِ؟ ڈِبیٹ گژھن نہٕ دیٖنس منٛز، چھِنہٕ کرٕنۍ ڈِبیٹ نتہٕ أکِس اِنسانس کینٛہہ، لیکن اگر پیٚیہِ ضروٗرت، سُہ تہِ گوٚژھ آسُن سُہ یُس علمس منٛز راسِخ آسہِ۔ تٔمِس گوٚژھ آسُن تمام پتہ کہِ یہِ کَمہِ سۭتۍ چھُ استدلال کران، اَتھ کِتھ پٲٹھۍ چھُ جواب۔ بلکہِ ابن تیمیہ رحمۃ اللہ علیہ فرماوان، ونان، یُس تہِ کانٛہہ بدعت قائم کرن وول چھُ، ییٚمہِ آیتہِ سۭتۍ سُہ استدلال کران چھُ نا، ونان، سۄے آیت چھِ تٔمۍ سٕے خلاف دلیل آسان۔ لیکن یعنی تٔمِس رد کرن وول گژھِ آسُن سمجھن وول۔ سُہ بنایہِ سۄے آیت تٔمِس خلاف کیٛاہ؟ توے چھُ اَسہِ گژھِ دیٖنُک مضبوٗط فہم آسُن۔ سُہ کر گژھِ، سُہ کِتھ کٔنۍ گژھِ حٲصِل؟ ییٚلہِ أسۍ میچ اور باقٕے باقٕے چیٖزن سۭتۍ آوٕرۍ روزو۔ ییٚلہِ نہٕ أسۍ دیٖنس سۭتۍ کانٛہہ وقتٕے دِمو، پتہٕ وَنو أسۍ، أسۍ وۄتھو صُبحس، اَسہِ ٲسۍ کُتُبِ ستہ آسان دٮ۪ماغس منٛز ڈاوُن لوڈ گٔمٕتۍ۔ تہِ گژھیا؟ رۄبس نِش چھُنہٕ نامُمکِن کانٛہہ چیٖز کینٛہہ، رۄب چھُ علی کُلِ شیء قدیر، لیکن انما العلم بالتعلم، علم چھُ یِوان ہیٚچھنہٕ ذٔریعہٕ، ییٚلہِ محنت کرِ اکھ اِنسان۔ لا یستطاع العلم براحة الجسم، علم چھُنہٕ جسمہٕ کہِ راحت سۭتۍ یِوان، أکِس اِنسانس چھِ مشقتس منٛز پنُن پان ترٛاوُن۔ گوٚو یہِ تران چھُ اَتٮ۪ن فِکرِ۔ اور 17ہِم چھُ اَسہِ تران فِکرِ، الاحتیاط فی روایت الاحادیث والاخبار۔ ییٚمہِ ساتہٕ حدیث کرو بیان، کانٛہہ خبر آسو نقل کران، اکھ اِنسان گوٚژھ احتیاط کرُن۔ کیٛازِ یزید الفقیر صٲبن کیٛاہ ووٚن؟ ووٚنُن، مےٚ چھُ باسان، مےٚ ما آسہِ مٔشِتھ گوٚمُت۔ یا پتہٕ چھُ اتھ آمُت لاسٹس، او کما قال، مےٚ ووٚن، سۄہن ووٚن نہٕ اَسہِ ہُتھ منٛز کِہیٖنۍ تہِ۔ اس لیے ییٚلہِ شک آسہِ، یہِ گوٚژھ نہٕ بیان کرُن، یا لاسٹس گوٚژھ وَنُن، ییٚلہِ کُنہِ ساتہٕ گژھِ نا لفظس منٛز شک، وَنُن گژھِ او کما قال، یُتھُے ہیوٗ فرموو رسول اللہ صلی اللہ علیہ وسلم، یا کٲنٛسہِ مُتعلق۔ گوٚو روایت، حدیث، یہِ چھُ دیٖن، یِتھَے پٲٹھۍ گوٚژھ نہٕ یہِ وَنُن، بلکہِ احتیاط کرُن اَتھ منٛز۔ یَتھ گوٚژھ پوٗرٕ یاد آسُن، نَتہٕ گوٚژھ وَنُن، یہِ ہسا چھُس بہٕ تَمیُک معنی وَنان، مےٚ چھِنہٕ ایگزیکٹ پتہ کِہیٖنۍ۔ اور 18ہِم، سُہ گوٚو اثبات الشفاعة والصراط والمرور علیہا۔ یَتھ منٛز چھُ اَسہِ اثبات گژھان کہِ شفاعت چھےٚ ٲخرتس منٛز۔ اور چھُنہ، شفاعت چھِنہ أسۍ مانان، محمد رسول اللہ علیہ الصلوۃ والسلام کرن گۄڈٕ بٔڑ شفاعت، ییٚلہِ نہٕ حسابٕے شروع آسہِ گژھان، تِم ترٛاوَن سجدٕ رۄبس برونٛٹھ کنہِ اور اَتے گژھِ حساب شروع۔ سُہ ہیٚکہِ نہٕ تِمن بغٲر بیٚیہِ کانٛہہ کٔرِتھ۔ اور پتہٕ جنتُک دروازٕ کھولنہٕ خٲطرٕ سُفٲرِش، سُہ ہیٚکہِ نہٕ رسول اللہ علیہ الصلوۃ والسلام بغٲر بیٚیہِ کانٛہہ کھُلٲوِتھ کِہیٖنۍ تہِ۔ اور پتہٕ گٔے ہُم باقٕے جہنمی یِن واپس کھالنہٕ، تِم ہٮ۪کن پیغمبر صٲب تہِ کٔرِتھ، اور یِم نیکوکار نفر آسن تِم تہِ، حتیٰ کہِ یِم مسجد منٛز آسن نا نٮ۪مٲزۍ، تِم ییٚلہِ وٕچھن نا پننٮ۪ن باین، تِم وٕچھن نہٕ جنتس منٛز کِہیٖنۍ، تِم ونن رۄبس، رۄبا، أسۍ نہ چھِکھ نہٕ لبٲنی پانس منٛز تِم۔ آو سمجھ؟ پتہٕ فرمایکھ رۄب، نِیِو کھٲلِوُکھ جہنم منٛز، ییٚمِس ایمان آسہِ۔ اور رۄبن آسن تِہِنٛدۍ بٕتھۍ تھٲومٕتۍ زالنہٕ یِتھَے پٲٹھۍ۔ یعنی رۄبس تہِ چھِنہ تِم، رۄبس چھُ ارادٕ کہِ یِم کھالوکھ امہِ منٛز، تُہۍ وٕچھِو توے، رٕتۍ دوس گژھن نہٕ تھاوٕنۍ، پگاہ یِن اَسہِ یِم ٲخرتس منٛز تہِ بکار۔ یِم کرنس پگاہ سُفٲرِش رۄبس نِش۔ ییٚلہِ یہِ بُرن سۭتۍ تھاوِ، تِم لمنس کوکُن؟ جہنم سۭتۍ۔ وۄنۍ توٚر فِکرِ سُفٲرِشی ہُنٛد، أسۍ چھِ شفاعت مانان، لیکن شفاعت چھِ رۄبہٕ سٕنٛدِ اِذنہٕ سۭتۍ، اور ییٚمِس رۄب یژھِ، تٔمۍ سٕے ہٮ۪کہِ۔ اور یُس کُفرس پٮ۪ٹھ آسہِ، شرکس پٮ۪ٹھ آسہِ، تٔمِس یی نہٕ اَمہِ شفاعت سۭتۍ فٲیدٕ۔ اللہ تعالیٰ دِیِن اَسہِ ایمان واجٮ۪ن اور توحید واجٮ۪ن زندگی اختیار کرنُک توفیق، اور اللہ تعالیٰ دِیِن اَسہِ نبی صلی اللہ علیہ وسلم سۭتۍ محبت کرنُک توفیق، تِہنٛدِس طریٖقس پٮ۪ٹھ دِیِن پکنُک توفیق۔ اللہ تعالیٰ کٔرِن اَسہِ یہِ شفاعت عطا۔ آمین یا رب العالمین۔ گوٚو شفاعت۔ اور صراط، پُلِ صراطُک اثبات۔ أسۍ چھِنہ صراط مانان، پُلِ صراط، یتھ پٮ۪ٹھ ترُن چھُ، یُس جہنم کِس گٔلِس پٮ۪ٹھ آسہِ اور امہِ پٮ۪ٹھ چھُ سارنٕے گُزرُن۔ ابن القیم صٲب ونان، اگر تۄہہِ وٕچھُن آسہِ نا، أسۍ ہٮ۪کوا پگاہ پُلِ صراطس تٔرِتھ کِنہٕ کِہیٖنۍ تہِ، تیٚلہِ وٕچھِو ییٚتہِ چھُوا صراط مستقیمس پٮ۪ٹھ کِنہٕ کِہیٖنۍ تہِ۔ یُس ییٚتہِ صراط مستقیمس پٮ۪ٹھ آسہِ، سُے ترِ پگاہ پُلِ صراطس۔ یُس ییٚتہِ شہواتن اور شبہاتن منٛز آسہِ، تٔمۍ سٕے لمن تِم پگاہ تِم کُنڈٕ اور لگاونس کتھ منٛز؟ جہنمس منٛز۔ ییٚتھی ترِ أمِس فِکرِ، بہٕ ترا پگاہ پُلِ صراطس کِنہٕ کِہیٖنۍ۔ اللہ تعالیٰ دِیِن اَسہِ پُلِ صراطس پٮ۪ٹھ تار۔ ییٚتہِ تہِ تھٲوِن اَسہِ اللہ تعالیٰ صراط مستقیمس۔ یہِ گوٚو 18ہِم فٲیدٕ۔ یہِ توٚر نا فِکرِ اَتھ منٛز؟ تُہۍ چھِو ژَنان، بہٕ ما چھُس نٮ۪بر نیران اَمہِ منٛز؟ اور 19ہِم، سُہ گوٚو احترام العلماء والثقة بأقوالهم، علماہن ہُنٛد احترام اور تِہنٛزن کتھن پٮ۪ٹھ بھروسہٕ۔ چھُنہ، أمِس چھُنہ کینٛژھس حدس تام بھروسہٕ کرُن۔ مطلب، اگر تُہۍ ہوٹلس پٮ۪ٹھ گژھان چھِو، مثال، جوٚم چھُ گژھُن کٲنٛسہِ، یہِ چھُ پتہٕ ہوٹلس پٮ۪ٹھ گژھان، مطلب، اتہِ آسہِ نہٕ کانٛہہ ہوٹل کِہیٖنۍ، یہِ چھُ کُنہِ ساتہٕ ویشنو ڈاباہس پٮ۪ٹھ چھُنہ یہِ آسان، یہِ چھُ ونان، اتہِ چھِ یِم ویج بناوان، یہِ چھُ ونان، دال روٹی دے دو، چھُ یہِ ونان۔ یہِ چھا پتہٕ أمِس تھاوان نظر، دال روٹی یہِ کیٛاہ کرِ، یہِ ما ترٛاوِ اَتھ زہر ما ترٛاوِ، یہِ کیٛاہ چھُ کران؟ بھروسہٕ کران۔ اگر یہِ شک لوٚگ نا أمۍ ہر کٲنٛسہِ کرُن، أمِس چھُ پتہٕ گژھُن ڈاکٹرس۔ چھُس نا گژھُن؟ ییٚلہِ وۄنۍ علماء آسن، نیکوکار، یعنی رۄبس سۭتۍ تعلق آسہِ، أمِس چھُنہ کینٛژھس حدس تام، ییٖتِس کالس سُہ علمس منٛز أمِس دسترس حٲصِل گژھِ، تیٖتِس کالس کیٛاہ چھُ أمِس کرُن؟ تیٖتِس کالس چھُ أمِس علماہن پٮ۪ٹھ بھروسہٕ کرُن۔ یِتھ پٲٹھۍ أمِس اوس، یزید الفقیر کیٛاہ اوس؟ رحمتہ اللہ علیہ، أمۍ کیٛاہ کوٚر؟ یُتھُے یِم واپس گٔے، أمۍ کیٛاہ ووٚننس؟ ہے، ووٚننس، مےٚ چھُنہٕ باسان یہِ، یعنی یہِ بُزرگ کیٛاہ وَنہِ اَپُز رسول اللہ؟ احترام، تِہنٛدٮ۪ن کتھن پٮ۪ٹھ بھروسہٕ۔ یِتھے پٲٹھۍ نہٕ کینٛہہ، یعنی کانٛہہ نفر وَنہِ کانٛہہ تہِ کَتھ، ییٚلہِ سُہ ریفرنس دی، فلٲنۍ جایہِ چھُ حدیث، یِتھ پٲٹھۍ چھُ، یِتھ پٲٹھۍ چھُ، تَتھ پٮ۪ٹھ گوٚژھ بھروسہٕ اور علماہن ہُنٛد گوٚژھ یِتھ پٲٹھۍ أمِس اوس احترام۔ تَوَے کوٚر أمِس اللہ تعالیٰ ہن ہدایت۔ گوٚو علماہن چھُ احترام کرُن، یہِ چھُ سانہِ عقیٖدُک حصہٕ، علماہن ہُنٛد احترام کرُن۔ یُس نہٕ علماہن احترام کرِ، سُہ چھُنہٕ اہل سنت والجماعت کِس طریٖقس پٮ۪ٹھ کینٛہہ۔ یہِ تھٲیزیو یاد، یُس نہٕ علماہن احترام کرِ، سُہ چھُ پتہٕ واتان صحابن چھُنہٕ پتہٕ سُہ احترام کران، اور یُس نہٕ صحابن احترام آسہِ کران، سُہ چھُنہٕ پتہٕ علماہن تہِ احترام کران۔ یہِ بوٗززیو تُہۍ۔ اللہ تعالیٰ دِیِن اَسہِ پننٮ۪ن علماہن، سارنٕے علماہن احترام کرنُک توفیق۔ سلفو منٛز اور آز یِم چھِ اور قیامتس تام یِم یِن، تِمن دِیِن اَسہِ سارنٕے احترام کرنُک توفیق۔ آمین یا رب العالمین۔ اور 20ہِم، یہِ آو نا سمجھ؟ اور 20ہِم چھُ تران فِکرِ، سُہ گوٚو احترام الصحابہ، صحابن ہُنٛد احترام، علماہن ہُنٛد احترام۔ اور پتہٕ کیٛاہ چھُ؟ یہِ اوس صحابی۔ کیٛازِ صحابہٕ ہٕے چھِ رسول اللہ علیہ الصلوۃ والسلام اور اَسہِ درمیان وسائط، تِموٕے واتنوو یہِ دیٖن پوٚتُس تابعوٗنن تام اور باقٕے پتہٕ۔ گوٚو صحابن چھُ یتھ دیٖنس منٛز ساروی کھۄتہٕ تھوٚد مرتبہٕ حٲصِل۔ أسۍ ہٮ۪کو نہٕ کہِ اگر أسۍ اُحد پہاڑس برابر تہِ سۄن خرچاوو رۄب سٕنٛدِ وتہِ منٛز، أسۍ واتو نہٕ صحابی سٕنٛدِس أکِس مُدس، یُس دۄیو اتھو سۭتۍ اکھ صحابی خرچاوِ یا اکہِ اتھٕ سۭتۍ خرچاوِ، یعنی کُس کٕنٕک، اور أسۍ خرچاوو اُحد پہاڑس برابر کیٛاہ؟ سۄن، أسۍ واتو نہٕ تور۔ تۄہہِ سمجھ یِوان؟ تۄہہِ چھُ تھاوُن یاد أکِس اِنسانَس۔ صحابن ہُنٛد چھُ احترام کرُن۔ ییٚلہِ صحابن ہُنٛد ذِکِر یی، خاموش بِہُن۔ رٕتۍ تعریٖف تِمن کرٕنۍ، بُرٲیی نہٕ ونٕنۍ تِہنٛز۔ اگر تِمن خطا گٔے، صحابہ ٲسۍ نہٕ معصوم عن الخطا، لیکن تِم ٲسۍ مجتہد، تِمن اوس اجتہاد۔ اگر تِم صحیحس پٮ۪ٹھ وٲتۍ، تِمن دیُت رۄبن زٕ اجر۔ اگر کُنہِ جایہِ خطا تہِ گوٚو، تتھ تہِ دیُتنکھ رۄبن اجر۔ لیکن تِم چھِنہٕ أسۍ ڈِسکس کران، أسۍ چھِنہٕ صحابن ہٕنٛدِس معاملس منٛز جج ونان۔ یہِ چھُ تھاوُن یاد أکِس۔ یہِ چھُ عقیٖدٕ سون۔ کیٛازِ چھُ اَسہِ سون عقیٖدٕ؟ کیٛازِ اَتھ مُتعلِق کٔر اَسہِ رہنمٲیی محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ آو سمجھ 20ہِم؟ اور 21ہِم، فی الحدیث رجاء للمذنبین۔ یتھ حدیثس منٛز چھُ اُمید گۄناہ گارن خٲطرٕ۔ چھےٚ نا گۄناہ گارن خٲطرٕ اُمید؟ کیٛازِ؟ پگاہ گژھِ شفاعت۔ تۄہہِ سمجھ یِوان گوٚژھ، اتھ منٛز چھِ اُمید۔ لیکن اکھ انسان گوٚژھ نہٕ گۄناہن پٮ۪ٹھ جری گژھُن، کیٛازِ یُس گۄناہ روز کران، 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 أمِس چھِ دِلس داغ روزان پٮ۪وان، اور اللہ تعالیٰ بچٲوِن، أمِس گژھِ خٲتمہٕ پتہٕ کُفرس پٮ۪ٹھ۔ اللہ تعالیٰ بچٲوِن۔ اکھ انسان گوٚژھ نہٕ گۄناہن پٮ۪ٹھ جری بنُن، لیکن اگر گۄناہ گٔے، مایوس چھُنہٕ گژھُن، کیٛازِ رۄبن چھُ اکھ توبہٕ تہِ تھوٚومُت۔ اگر پتہٕ گۄناہ أمِس روٗد، شرک اور کُفر بۄن بۄن یِم ٲسۍ، اللہ تعالیٰ ہن چھِ أمِس توبٕچ وتھ اور شفاعتٕچ وتھ تھٲومٕژ یَلہٕ۔ چھُس نا؟ اور رۄبن چھِ پننہِ رحمتٕچ، ییٚلہِ سٲری مۄکلاوَن نا سُفٲرِش کٔرِتھ، پتہٕ فرمایہِ رۄب، مےٚ چھِ وُنہِ سُفٲرِش کرنَے۔ رۄب ترٛایہِ پتہٕ جہنمس منٛز پنُن دستہِ مبارک اور کھالہِ اکھ مُٹھ تَمہِ منٛز۔ تۄہہِ چھُ باسان، یعنی صحابہ آسن وُنہِ جنتس گژھنَے تَمہِ وِزِ؟ تِم آسن نا گٔمٕتۍ سٲری؟ صحابو ووٚن، یا رسول اللہ صلی اللہ علیہ وسلم، اگر زٕ مۄٹھٕ کھالہِ ہا، یعنی اَکہِ کھۄتہٕ زیادٕ مۄٹھٕ کھالہِ ہا، خبر أسۍ تہِ ما یِمہو تَتھ منٛز۔ تُہۍ وٕچھِو تِمن کیٛاہ خوف اوس آسان۔ رسول اللہ علیہ الصلوۃ والسلام فرمووُکھ، رۄبہٕ سٕنٛز مۄٹھ چھےٚ تیٖژاہ، تَتھ منٛز چھُ سورُے کائناتٕے۔ او کما قال علیہ الصلوۃ والسلام۔ لیکن تَتھ منٛز یِن تِمے یِمن ایمان آسہِ، یِمن توحید آسہِ، یِم نہٕ شرک آسن کران۔ اس لیے أکِس اِنسانَس چھُ حِصہٕ تھاوُن، پننِس ایمانس چھِ حفاظت کرٕنۍ۔ آو سمجھ؟ یہِ کٔژِم اوس؟ 21ہِم۔ اور 22ہِم، ينبغي ترك الرأي والاجتهاد في مقابلة النص وقول الشارع۔ ونان پزِ ہسا رأے ترک کرٕنۍ، یۄس أمِس پنٕنۍ رأے آسہِ اور اجتہاد آسہِ أمۍ پانہٕ کوٚرمُت، ییٚمہِ ساتہٕ أمِس نص، ییٚمہِ ساتہٕ أمِس قرآن و سنتُک ٹیکسٹ یی، قرآن یِیَس، حدیث یِیَس، بالکل واضح گژھٮ۪س کہِ میٲنۍ رأے اور اجتہاد ہسا چھُ اتھ خلاف، أمِس پزِ یہِ أتھی ترٛاوُن، أمِس پزِ قرآن و حدیث رٹُن۔ لیکن ییٚلہِ أمِس واضح گژھِ، اگر نہٕ اَسہِ پانس ٹوٗلز آسن، أسۍ کمن نِش گژھو واضح کرنہٕ خٲطرٕ؟ پننٮ۪ن علماہن نِش۔ بہٕ اوسُس وٕچھان نا، یہِ کوٚر مےٚ گوٗگلس پٮ۪ٹھ سٔرٕچ، یعنی یہِ حظ، یہِ چھُ اکھ شرح، یہِ وٕچھ مےٚ گۄڈٕنِچ لٹہِ یہِ شرح، السراج الوهاج في كشف مطالب مسلم بن الحجاج، یہِ چھُ نواب صدیق حسن خان رحمۃ اللہ علیہ لیٚچھمٕژ شرح۔ أتھۍ منٛز چھُ یہِ فٲیدٕ لیٚکھِتھ، ينبغي ترك الرأي والاجتهاد في مقابلة النص وقول الشارع۔ ٹھیٖک چھا؟ یہِ توٚرا فِکرِ؟ ییٚمہِ ساتہٕ تہِ اَسہِ حق یی، قرآن و سُنت یی، واضح گژھِ کہِ یہِ ہسا چھُ، پننہِ رایہِ اور قیاسس پٮ۪ٹھ گوٚژھ نہٕ پتہٕ روزُن یہِ۔ یِتھ پٲٹھۍ یزید الفقیٖر صٲبن ووٚن، مےٚ چھُنہٕ صحیح سمجھمُت۔ یہِ کٔژِم اوس؟ مےٚ کٔژ فٲیدٕ وَنے چھِ اَتھ منٛز؟ 23۔ 23ہِم فٲیدٕ۔ وَنان، العبرة بكمال النهاية لا بنقص البداية۔ وَنان، اعتبار چھُ کہِ، یعنی اختتامس پٮ۪ٹھ گوٚکھ ژٕ کامل۔ اعتبار چھُ تتھ، نہ کہِ چٲنۍ ابتدا ٲس نقصس منٛز۔ یعنی ابتداہس منٛز چھِ سٲری أسۍ غلطین منٛز آسان کُنہِ ساتہٕ، تتھ چھُنہٕ پرواے، سٲری ٲسۍ أسۍ غلطین منٛز۔ لیکن وُنہِ تہِ چھُ اَسہِ موقعہٕ، ییٚلہِ أسۍ وٕنکیٚس کرو نا بِگِن، پنٕنۍ زندگی کرو أسۍ اصلاح، أتھۍ چھُ اعتبار۔ مثال کے طور، یہِ چھُ کران عبدالرحمن السعدی رحمۃ اللہ علیہ ذکر، فوائد مستنبطة من قصة يوسف، یوسف علیہ الصلوۃ والسلام سُنٛد قصہٕ چھُنا، تٔتھۍ منٛز چھُ لیکھان عبدالرحمن السعدی رحمۃ اللہ علیہ، ونان چھُ کہِ یوسف علیہ الصلوۃ والسلام سٕنٛدۍ بٲے، تِمو کوٚر پننِس بٲیِس خلاف پلاننگ، قتل کرنٕچ پلاننگ، اور پتہٕ لگووُکھ کریٖرِس منٛز اور باقٕے باقٕے کوٚرُکھ نا باقٕے یہِ کٲم، لیکن پتہٕ کیٛاہ کوٚر لاسٹس تِمو؟ توبہٕ کوٚرُکھ اور رجوع کوٚرُکھ اور اللہ تعالیٰ ہن کوٚر تِمن عفو تہٕ درگُزر اور تھوٚد مقام کوٚرنکھ عطا۔ گوٚو توے چھُ بِگنِنگ کِس ٲس أکِس اِنسانس چھِ غلطی روزان گژھان۔ مےٚ کۭژاہ غلطی آسہٕ آز تام گٔمژٕ، أکِس اِنسانس ییٚلہِ تِہُنٛد اعتراف گژھِ، آز تہِ چھُ اَسہِ موقعہٕ، أسۍ سُدھارو پنٕنۍ زندگی۔ اگر أکِس اِنسانس موت یی پوٚتُس اَمے ساتہٕ، أتھۍ چھُ اعتبار۔ چھُنہ؟ گوٚو اکھ اِنسان کُنہِ تہِ وِزِ، یعنی وٕنکیٚس تہِ چھُ اَسہِ موقعہٕ پننِس پانس اصلاح کرنُک۔ اگر أسۍ مصمم عزم کرو کہِ أزکہِ پٮ۪ٹھ سُدھارو أسۍ پنٕنۍ زندگی، وُنہِ تہِ چھُنہٕ کانٛہہ، وقت گوٚو نہٕ وُنہِ، وقت گُزریو نہٕ وُنہِ کینٛہہ۔ لیکن پیارُن چھُنہٕ کینٛہہ، بہٕ کرٕ گۄڈٕ حج اور بہٕ گژھٕ پتہٕ 60 وُہُر، نہ، تہِ چھَنہٕ پتہ۔ کُنہِ تہِ وِزِ یی أمِس موت۔ موت چھُنہٕ أمِس وارننگ دِتھ یِوان۔ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے یہِ چھُ اَتٮ۪ن تھاوُن یاد، پنٕنۍ زندگی کرو تبدیٖل، یہِ سوشل میٖڈیا کرو اصل پٲٹھۍ استعمال۔ گۄڈٕ کروٕے نہٕ استعمال، سُہ نِیِو ڈِلیٖٹ کٔرِتھ۔ بہٕ چھُسو تۄہہِ چیلنج کران، رٮ۪تس کٔرِو تُہۍ یہِ ڈِلیٖٹ سوشل میٖڈیا۔ کٔرِو۔ یہِ اوس وَنان سُہ اکھ، کال نیوپورٹ چھُ تٔمِس ناو، سُہ چھُ اکھ انگریز، انگریز نہٕ کینٛہہ، امریکن۔ وۄنۍ چھِنہ أسۍ سارنٕے وَنان انگریز، یُس انگریزی آسہِ بولان۔ تٔمۍ چھِ لیٚچھمٕژ کِتاب اکھ، تَتھ چھُ ناو ڈِجِٹل مِنِملزم۔ أتھۍ مُتعلِق، یعنی یہِ گژھِ نہٕ، یہِ مہٕ کٔرِو زیادٕ استعمال۔ یِتھَے پٲٹھۍ چھِ أمۍ لیٚچھمٕژ بیٛاکھ کِتاب، اے ورلڈ وِدآوُٹ ای میل۔ سُہ چھُ لیکھان یِمَے یِمَے کِتاب۔ یِتھَے پٲٹھۍ چھِ أمۍ لیٚچھمٕژ اکھ کِتاب، ڈیٖپ ؤرک۔ یِم چھِ اصل کِتاب۔ اچھا، سُہ وَنان، مےٚ آو اَکہِ دۄہ اکھ، تۄہہِ چھُو پتہ سوشل میٖڈیا چھِنہ أسۍ استعمال کران، أمِس چھُ باسان مےٚ ہیوٗ اہمٕے چھُنہٕ کانٛہہ۔ میانے سۭتۍ ہسا چھِ کٔشیٖر وٕنکیٚس پکان۔ ییٖتِس کالس نہٕ بہٕ ٹویٖٹ کرٕ، ییٖتِس کالس نہٕ بہٕ فیس بُکس پٮ۪ٹھ کانٛہہ چیٖز کھالہٕ، ییٖتِس کالس نہٕ بہٕ پنُن وازوان تھٔلۍ واٹس ایپس پٮ۪ٹھ سٹیٹس تھاوٕ، باقین نسا یی نہٕ نیٚنٛدٕر۔ چھُنہ اَسہِ تی باسان؟ اور بیٚیہِ اَمیُک الگورِدم، یہِ چھُ تِتھَے پٲٹھۍ کٲم کران، کُنہِ ساتہٕ چھِ یِم تُہُنٛد پوسٹ تیوٗتاہ شِیر کران، تُہۍ چھِو وَنان، بس، وۄنۍ چھُ مےٚ ضروٗری بیٛاکھ شِیر۔ یہِ چھُ آسان یِتھَے پٲٹھۍ، مطلب، یوٗٹیوٗب چینل چلاوان وٲلۍ۔ اور پتہٕ چھِ یِم دوٚیِم ویٖڈیو کھالان، نہ، سُہ گژھِ نہٕ تیوٗتاہ، گوٚو ڈِپریشن أتھۍ سۭتۍ، ہے، خبر کیٛاہ دٔلیٖل گٔے، لُکھ چھِ ناراض گٔمٕتۍ۔ اچھا، وَنان، مےٚ نِش آو اکھ نفر، اَسہِ چھِنہ یوٗٹیوٗب چینل، مطلب، مےٚ حظ، تَتھ منٛز کھالان بہٕ یِمَے آڈیو، دارالحکمہ۔ تَتھ چھِ آسان أڑکِس ویٖڈیوَس 10 لایِک، 10 وِوٕز، أڑِس آسان 11، أڑِس آسان 100۔ پَتہٕ کیٛاہ گژھِ تَمہِ سۭتۍ؟ چھُنہٕ پَرواے، ییٚمِس فٲیدٕ آسان چھُ تُلُن، سُہ تُلہِ کُنہِ نَتہٕ کُنہِ وقتہٕ، تُلہِ نا اِنشاءاللہ۔ اللہ تعالیٰ تھٲوِن اخلاص تَتھ منٛز۔ وَنان، مےٚ آو نفر، ووٚن مےٚ، مےٚ چھُ سوشل میٖڈیا چھُ بَڑٕ اہم ہُہ یہِ تہٕ، وَنان، مےٚ ووٚن تٔمِس، ووٚنمَس، ژٕ کَر کٲم، یوٗتاہ اہم چھُے نا ژےٚ باسان، ژٕ کَر رٮ۪تَس یہِ بنٛد، مگر ؤنۍ زِ نہٕ ژٕ دوستَن ووستَن کِہیٖنۍ، مےٚ ہا کوٚر سوشل میٖڈیا۔ وَنان، سُہ آو رٮ۪تھ گٔژھِتھ، وَنان، مےٚ اوس یہِ وہم ہا، میں اہم تھا، یہ میرا وہم تھا۔ چھُنہ کیٛازِ؟ وَنان، بہٕ ژھونٛڈُس نہٕ۔ اَتہِ توٚر پانے فِکرِ، أمِس چھُ اوسمُت ہنٛگہٕ تہٕ منٛگَے وہم، مےٚ بغٲر چلہِ نہٕ دُنیا۔ آو سمجھ؟ اگر، مطلب، کانٛہہ نفر گُزرِ، أمِس کۭتِس کالس چھِ پتہٕ لُکھ ژھانٛڈان؟ پنٕنۍ رشتہٕ دار تَمہِ پتہٕ أمِس یاد، تَمہِ پتہٕ کران۔ آو سمجھ؟ گوٚو غرض چھُ، تَوَے چھُ پنٕنۍ زندگی چھِ سُدھارٕنۍ، پننِس دِلس چھِ حفاظت کرٕنۍ، اور سوشل میٖڈیا چھُ دِلس ساروی کھۄتہٕ زیادٕ خراب کران۔ اتھ پٮ۪ٹھ تہِ چھُ اکھ رسالہٕ، انشاءاللہ، اگر رۄبن دیُت موقعہٕ، سُہ پرو أسۍ کُنہِ ساتہٕ۔ تُہۍ نہٕ کینٛہہ، یعنی کُنہِ ساتہٕ پرو کُنہِ جایہِ۔ تہٕ سُہ چھُ اصل۔ تہٕ ووٚنوٕ تۄہہِ، سُہ پٔرۍزیو، تَتھ چھُ ناو، تَتھ رسالس چھُ ناو اثر وسائل التواصل الاجتماعي على عمل القلب۔ دِلچٮ۪ن عملن پٮ۪ٹھ کیٛاہ اثر چھُ پٮ۪وان امہِ سوشل میڈیاہُک۔ اخلاص کِتھ پٲٹھۍ چھُ ختم گژھان، خود پسندی کِتھ پٲٹھۍ چھِ انسانس منٛز یِوان، یِم سٲری حسد کِتھ پٲٹھۍ چھُ حسد یِوان۔ یہِ چھُ وٕچھان دوستس کانٛہہ چیٖز شیئر کران، گوٚو حسد۔ اور حرام کٲری اور باقٕے باقٕے چیٖز، ہا، آو سمجھ تۄہہِ؟ انشاءاللہ تُہۍ کٔرۍزیو، یہِ چھُسو بہٕ تۄہہِ ٲخری نصیحت کران کہِ اگر پنُن دِل بچاوُن چھُ، امہِ دِل باطل رایو نِش بچاوُن چھُ، شبہاتو شہواتو نِش بچاوُن چھُ، یہِ سوشل میڈیا نِش روٗزِو دوٗر۔ روزو انشاءاللہ؟ یہِ چھُ، معنی، انشاءاللہ چھُ پٔزۍ پٲٹھۍ کرُن انشاءاللہ۔ چلو، رٮ۪تس ترٛٲیِو تُہۍ، تُہۍ وٕچھِو تُہۍ کۭژاہ فری زندگی گُزٲرِو۔ یہِ چھُسو ونان تۄہہِ فرام ایکسپیرینس، یعنی پنٕنۍ تجرُبہٕ۔ بہٕ چھُس سوشل میڈیا چلاوان، مےٚ اوس واٹس ایپ تہِ چلان، سُہ تہِ ژھُن مےٚ ڈِلیٖٹ کٔرِتھ۔ یِمن چھُ مےٚ پٮ۪وان SMS کرُن۔ آ، سمجھ، ہے، پتہٕ چھُ رۄب پانے وَتہٕ کڑان۔ مےٚ چھِ کانٛہہ وَنان، یَتھ کیٛاہ وَنان یہِ، یہِ حظ یہِ، مےٚ اوس کیٛاہ تام ڈاکِمٮ۪نٛٹ تہِ ضروٗرت، بہٕ چھُس وَنان ای میل کر مےٚ۔ تٔمِس نِش چھُ پٮ۪وان ای میل کرُن، مےٚ کیٛاہ مجبوٗری چھِ؟ نتہٕ ٲسۍ ہنٛگہٕ تہٕ منٛگَے میسیج، 250 میسیج۔ پتہٕ کیٛاہ اوس تَتہِ آسان؟ مےٚ حظ وُچھ خواب یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، بہٕ اوسُس کُلِس کھسان، مثال کے طور پر خوابس۔ بہٕ حظ اوسُس لبہِ کھسان، بہٕ اوسُس لبہِ پٮ۪ٹھ گُر چلاوان۔ مثال، اَتہِ چھِ آسان یِمَے یِمَے۔ ٹھیٖک چھا؟ علماء چھِنہ اَسہِ، مےٚ ووٚن، چلو، بہٕ کرٕ تھوڑا، یہِ حظ یہِ، اکھ گژھِ یِمن علماہن سۭتۍ تہِ ربط اور بیٚیہِ اکھ انسان کرِ تھوڑا آرام ہیوٗ کرِ، کیازِ باقٕے کامہِ تہِ چھِ آسان کرنہِ۔ مگر تُہۍ کٔرِو یہِ، تۄہہِ کتھ چھُو ضروٗرت سوشل میڈیا تھاوُن؟ کٔرِو تُہۍ ڈِلیٖٹ کِنہٕ کِہیٖنۍ تہِ؟ مضبوٗطی سان۔ اصلی اوس تۄہہِ ییٚتھی کرُن ڈِلیٖٹ، کیازِ گرٕ تانۍ ؤنِو تُہۍ باقٕے۔ چھا ٹھیٖک؟ یہِ آوا سمجھ مےٚ سورُے؟ کیٛاہ اوس اَسہِ تَلہٕ حظ ؤنِو؟ یَتھ کُس اوس راوی؟ یعنی یہِ کتھ کِتابہِ منٛز چھُ؟ صحیح مسلمس منٛز۔ چھُنہ ٹھیٖک؟ امام مسلم صٲبس کیٛاہ اوس اصلی ناو؟ مسلم ابن حجاج، ہاں، مسلم ابن حجاج۔ امام مسلم صٲب کٔمِس نِش چھُ کران روایت؟ حجاج ابن شاعر۔ سُہ کٔمِس نِش کران روایت؟ فضل ابن دکین۔ سُہ کٔمِس نِش کران روایت؟ ابو عاصم۔ سُہ یزید الفقیر۔ اور سُہ کٔمِس متعلق پتہٕ ونان؟ جابر ابن عبداللہ رضی اللہ عنہما۔ چھُنہ؟ انشاءاللہ تعالیٰ پتہٕ وٕچھ اَسہِ 23 فوائد اور یِم وٕچھ اَسہِ، یِم چھا برابر اَمے منٛز نیران؟ اور تُہۍ کٔرۍزیو گرِ غور و فکر، بلکہِ گژھِ تۄہہِ اَمہِ کھۄتہٕ زیادٕ فوائد مِلیو اَمہِ منٛز۔ انشاءاللہ۔ چھا ٹھیٖک؟ گوٚو، غرض چھُ یِتھ پٲٹھۍ تۄہہِ گۄڈٕنیتھٕے چھُ وَنان، اَتھ پٮ۪ٹھ چھِ عمل کَرٕنۍ، پننہِ زندگی منٛز چھُ سُدھار کَرُن پٲدٕ۔ اللہ تعالیٰ دِیِن اَسہِ صحیح عقیٖدَس پٮ۪ٹھ روزنُک توفیٖق، اور اللہ تعالیٰ دِیِن اَسہِ قرآن و سُنتَس پٮ۪ٹھ عمل کَرنُک توفیٖق، سلفن ہٕنٛدِس منہجَس مُطٲبِق، اور تمام قٕسمہٕ کیو بدعاتو نِش دِیِن نجات، خرافاتو نِش دِیِن نجات۔ اللہ تعالیٰ ہَس منٛگو دُعا، اللہ تعالیٰ کٔرِن یِمن تہِ خیر عطا، یِمو ییٚتہِ پروگرام کوٚر، یِمن تہِ تھٲوِن اَتھ منٛز اخلاص، یِمن تہِ بنٲوِن یہِ جنتس منٛز داخل گژھنُک باعث، اور تۄہہِ تہِ کٔرِنو اللہ تعالیٰ جزائے خیر عطا۔ تُہۍ آیو، تُہۍ تھٔکِو ییٚتٮ۪ن، اللہ تعالیٰ کٔرِن تُہُنٛد تھکُن قبوٗل پننِس دربارس منٛز، یہِ لیکھِن تُہنٛدِس نامۂ اعمالس منٛز، اور اللہ تعالیٰ لیکھِن میزانِ حسناتس منٛز۔ اللہ تعالیٰ کٔرِن اَسہِ سارنٕے مغفرت عطا، جنت الفردوس کٔرِن عطا، نبی صلی اللہ علیہ وسلم ہٕنٛز شفاعت کٔرِن نصیب۔ یِم تہِ باطل عقائد آسن، شبہات اور شہوات آسن، اللہ تعالیٰ تھٲیِن اَسہِ سارنٕے تَمہِ نِش محفوٗظ۔ اللہ تعالیٰ کٔرِن سانٮ۪ن دِلن حفاظت، سٲنۍ دِل بٔرِن اللہ تعالیٰ ایٖمانہٕ سۭتۍ، اور کفر اور فسق اور نافرمٲنی نِش دِیِن اَسہِ سارنٕے نجات۔ آمین یا رب العالمین۔ أقول هذا وأستغفر الله لي.